بسم الله الرحمن الرحيم. الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد. قال الله تعالى في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. حضرات علماء کرام، معزز سامعین، برادران اسلام، عزیز طلبہ، تۄہہِ بوٗزوٗ مدرسُک تعارف اور مدرسٕچ کٲم، اور یُس زن یہِ کُل لاگنہٕ چھُ آمُت، اَمیُک پھل تہِ وٕچھِو تُہۍ۔ علماء کرامن ہٕنٛدۍ بیانات تہِ بوٗزِو تُہۍ۔ بہٕ کرٕ اکھ زٕ کتھ عرضہٕ، لیکن کرو سمجھنٕچ کتھ کوٗشش۔ ایمان وٲلِس چھُ رۄبن بہرحال دیٖن خٲطرٕ قربٲنی دِنُک اکھ جذبہٕ دِلس منٛز تھوٚومُت۔ مثلاً تۄہہِ بوٗزوٗ وۄنۍ، نۄمو فرمو، والدے محترمن دیُت پنُن سورُے حصہٕ مدرسہٕ خٲطرٕ۔ یہِ چھِ أزکِس زمانس منٛز بوٚڑ کمالٕچ کتھ۔ معموٗلی چیٖزا چھِنہٕ۔ کُس چیٖز چھُ؟ سُے ٲخرت۔ دُنیا گُزرِ، ٲخرت خٲطرٕ گژھِ ہے کینٛہہ گژھُن۔ اکھ صحابی چھِ، ترمذی منٛز چھِ روایت، بلکہ بخاری منٛز تہِ چھِ روایت، سُہ اوس سفرس منٛز حضرت نبی پاک صلی اللہ علیہ وسلم سۭتۍ۔ حضور علیہ السلام آیہِ واپس، یہِ صحابی تہِ آو واپس۔ اتہِ وٕچھُس أمِس موج رحمتِ حق سپدیمٕژ۔ أمِس گوٚو سٮ۪ٹھاہ دُکھ تکلیف گوٚو، موج کتہِ بنہِ؟ أمۍ کوٚر عرض، یا رسول اللہ، موج حض گُزرییَم، رٮ۪تھ حض گوٚو گُزریمتِس تس۔ اگر حض سُہ زِندٕ آسہِ ہے، تٔمِس یی ہے کینٛہہ موقعہٕ، سُہ مہ حض کرِ پانس خٲطرٕ، ٲخرت بناونہٕ خٲطرٕ کانٛہہ چیٖز صدقہٕ۔ سُہ نہ حض ہیٚکہِ نہٕ کٔرِتھ کینٛہہ، اچانک گٔے وفات، بہٕ کرا تٔمۍ سٕنٛدِ بدلہٕ کینٛہہ؟ حضور فرموس، ہاں کر سا۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِو گواہ، مےٚ چھُ بوٚڑ باغ اکھ، شاندار باغ اکھ، یہِ کرٕ ماجہِ ہٕنٛدِ بدلہٕ بہٕ صدقہٕ۔ تو ماجہِ اوس جذبہٕ، موج ہیٚکہِ نہٕ کٔرِتھ کینٛہہ، لیکن بچن باغ۔ تو اس لیے اللہ تعالیٰ تھٲیِن نہٕ ماجہِ سلامت، اور سانٮ۪ن یِمن زِندٕ چھِ موج، تِمن تہِ تھٲیِن سلامت، اور یِمن گُزریمٕتۍ تِمن کٔرِن مغفرت۔ یہِ جذبہٕ ییٚلہِ گژھِ خواتیٖنن، یہِ جذبہٕ ییٚلہِ گژھِ پٔتمٮ۪ن لوٗکن، انشاءاللہ دیٖنٕچ کٲم کرٕنۍ چھِنہٕ مُشکِل آسان کینٛہہ۔ نمبر اکھ۔ نمبر زٕ، آز چھُ شعبانٕکۍ ٲخری دۄہ چلان اور ماہِ مبارک چھُ یِنہٕ وول۔ ماہِ مبارک چھُ یِنہٕ وول۔ میون پیغمبر علیہ السلام اوس زٕ رٮ۪تھ برونٛہہ دعا کران، پراران اتھ۔ اَتہِ ٲسۍ ونان، اللہم بارک لنا فی رجب و شعبان و بلغنا رمضان۔ اسہِ لوٗکن چھِ زٕ رٮ۪تھ برونٛہہ نٹھ اژان، موٗدۍ ماسیم آو۔ یِم زن سٲنۍ نۄم ادارٕ چھِ، یِم چھِ یژھان یہِ ماسیمٕچ عظمت گژھِ بُلند گژھٕنۍ۔ اور ماسیمُک یُس زن رٮ۪تھ چھُ، یہِ چھُ قرآنُک رٮ۪تھ۔ تَلہٕ حض ہیٚیِو پننِس ایٖمانس کٲم۔ تۄہہِ چھُ رۄبن واریاہ بوٚڑ ایٖمان دیُتمُت۔ أسۍ بناوہون یہِ رٮ۪تھ قرآنکُے رٮ۪تھ۔ تُہۍ گٔژھِو نٮ۪برٕ، بلکہِ ٹنلہِ نٮ۪برٕ نیٖرِو تُہۍ۔ ماسیام چھُ آسان برکتُک رٮ۪تھ۔ ژوٚت طرفہِ قرآن، ژوٚت طرفہِ قرآن۔ سانہِ کٔشیٖرِ منٛز چھِ بدنصیٖبی، مسجد کمیٹی منٛز لٔج میٖٹِنٛگ گژھنہِ، ممبر گٔے جمع، الم ترا پٮ۪ٹھ پروا کِنہٕ قرآن پرو۔ ییٚلہِ مےٚ نِش چھِ یِوان مسلہٕ، کمیٹی والیو کوٚر مشور، الم ترا پٮ۪ٹھ پروا کِنہٕ قرآن پرو، بہٕ چھُس یِمَن وَنان، کمیٹی کٔرِن ڈِزالو۔ یہِ کمیٹی پمیٹی لَگہِ نہ۔ یُس زَن سُنتَس مشورٕ کَرِ، سُنت زِنٛدٕ کَروا کِنہٕ نہ؟ عجیٖب مسلہٕ چھُ۔ اَتھ کَتھ مشورٕ؟ تُہۍ چھِوا یَژھان اَکھ قرآنَس پٮ۪ٹھ مشورٕ؟ دوستو، نہ، یہِ پوٗرٕ رٮ۪تھ چھُ قرآن کٔرِتھ۔ پوٗرٕ رٮ۪تھ چھُ۔ وۄنۍ بوٗزِو تۄہہِ اَکھ لٔڑکہٕ، وٕچھِوُن تُہۍ۔ أمۍ چھِ أکسٕے مجلِس منٛز 30 پارٕ بوزنایمَژ۔ وَنُن چھُ یہِ سہل، لیکن مسلہٕ۔ یہِ چھِ دُنیاہٕچ اَکٕے کِتاب، قرآن مُقدس، یُس زَن أکسٕے مجلِس منٛز یی پوٗرٕ پٲٹھۍ بوزنہٕ۔ تۄہہِ وٕچھِو نا سُہ بَچہِ، کٔژ پارٕ؟ 30 پارٕ أکسٕے۔ وۄنۍ زَن کَرو أسۍ سوال یِمَن مولوی صٲبَن حضراتَن، یِم سٲری بِہِتھ أکسٕے نہٕ کَرُن نہٕ۔ 30 پارٕ کیٛازِ پَریو أکسٕے مجلِس منٛز؟ حض، اکھ صحابی اوس، حضرت عبداللہ ابن عمرو بن عاص رضی اللہ عنہ۔ سُہ اوس روزٕ تھاوان کنٹِنیو، حضور بہٕ روزٕ ما آسہٕ تھاوان کنٹِنیو، کمے کمے تھاو۔ سُہ اوس راتس شب بیدٲری کران، حضور بہٕ یوٗت ما کر، یہِ چھُ زیوٗٹھ حدیث بخاری منٛز آمُت۔ پتہٕ ووٚننس، یا رسول اللہ، بہٕ چھُس قرآن تہِ پران۔ حضورو فرمووس، رٮ۪تس ٲسۍ زِ پران قرآن، یعنی ژٕ ٲسۍ زِ پران دۄہے دۄہے اکھ اکھ پارٕ۔ ہے دوٚپمَس، یارا، تُہۍ کیٛاہ حض وَنان؟ مےٚ حض چھُ رۄبَن طاقت دیُتمُت۔ مےٚ چھُ دیُتمُت کیٛاہ؟ بہٕ حض پَرٕ زیادَے۔ یہِ چھُ ہیوٚر کُنُے لَمان، حضوٗر أمِس بۄن کُنُے والان۔ کَمَے کَمَے کَر، کَمَے کَمَے کَر۔ حضوٗر نا، یوٗت نا کینٛہہ۔ بہرحال، تَمہِ پَتہٕ گٔے کَتھ، حضوٗر علیہ السلام فرموو، 7 دۄہَن ٲسۍ زِ کَران قرآن ختم۔ کٔژَن؟ 7 دۄہَن برونٛہہ ٲسۍ زِ نہٕ کَران۔ یہِ چھُ بُخاری منٛز رِوایت۔ کٔژَن دۄہَن؟ یہِ چھُ وَنان نعمان صٲب، میٛٲنۍ بَچَن کوٚر نہٕ تورٕ أمۍ بوزنوو أکسٕے دۄہَس منٛز۔ حدیث منٛز کٔژِ پھِرِ آو؟ وۄنۍ مانو أسۍ حدیث کِنہٕ أسۍ مانو بَچہٕ سُنٛد کمال؟ کٔژَن دۄہَن کوٚرُن؟ حضوٗرَن کٔژَن فرمووس؟ دوٚپُن حض بیٚیہِ نا، 7 دۄہَن نہٕ کینٛہہ۔ تَوَے بَنے قرآنَس ستھ منزل۔ ستھ؟ یاد چھُوا تِم منزل کیٛاہ گٔے؟ کَتہِ چھُو یاد؟ کوٚروٕ ہاں سٲرسٕے۔ قرآنَس چھِ منزل، تِہُنٛد مجموعہ چھِ، فارمولا چھِ فمی بشوق۔ کیٛاہ؟ یاد تھٲیِو۔ فا، میٖم، یا۔ ییٚتہِ کیٛاہ گوٚو؟ بے، شیٖن، واو تہٕ قاف۔ فمی بشوق۔ گۄڈٕنیُک منزل گژھِ شروع سورہ فاتحہ پٮ۪ٹھ۔ فا گوٚو فاتحہ۔ سورہ۔ پتہٕ کیٛاہ چھُ دوٚیِم لفظ؟ میٖم۔ میٖم گوٚو مائدہ۔ سورہ مائدس تام گژھِ کُس؟ پتہٕ تَمہِ پتہٕ کیٛاہ گوٚو؟ یا۔ یہِ گوٚو یوٗنسس تام گژھِ بیٛاکھ۔ فمی، یا گوٚو۔ پتہٕ گوٚو بے۔ بے گوٚو سورہ بنو اسرائیل۔ تَتہِ پٮ۪ٹھ گژھِ بیٛاکھ۔ پتہٕ گوٚو شیٖن۔ شیٖن گوٚو سورہ شعرا۔ اور پتہٕ گوٚو واو۔ واو گوٚو والصافات۔ تَتہِ پٮ۪ٹھ گژھِ بیٛاکھ۔ اور پتہٕ گوٚو قاف۔ قاف والقرآن المجید۔ اَتہِ پٮ۪ٹھ گٔے ستِم منزل۔ توے آیہِ قرآنس کٔژ منزل بناونہٕ؟ ستھ منزل۔ یہِ چھِ اَمی حدیث موٗجوٗب۔ کٔژَن دۄہَن کٔرِو ختم؟ یہِ چھِ وَنان، مےٚ کوٚر أکسٕے دۄہَس بَچَن مےٚ۔ بھائی، حدیث چھِ یورٕ۔ اور ترمذی منٛز چھِ بیٛاکھ رِوایت۔ ترمذی منٛز، ابو داؤدس منٛز، مشکاتس منٛز چھِ۔ حضوٗرو فرموو، اگر زیادَے اگر کَرُن چھُ نا، تیٚلہِ کٔرِو 3 دۄہَن ختم۔ کٔژَن دۄہَن؟ 3 دۄہ برونٛٹھے یُس مۄکلایہِ، تٔمِس نہ آو نہٕ سمجھس منٛز سُہ۔ کٔژَن دۄہَن؟ اگر بیٚیہِ تہِ وَسو، کٔژَن دۄہَن؟ توتہِ کوٚر نہٕ أمۍ گڑبڑ۔ أمۍ کیٛاہ بوزنو؟ بیٚیہِ چھِ وَنان، مےٚ کوٚر مےٚ کمال۔ حدیث کیٛاہ یورٕ؟ 3 دۄہَن۔ تَوَے آو تَتھ خٲطرٕ بدل فارمولا بناونہٕ۔ قرآنَس آسہِ ترٛےٚ منزلہِ، تَتھ آو وَننہٕ فیٖل۔ فا، یا تہٕ لام۔ فا، گۄڈٕنِچ گٔے فا، فاتحہ، دوٚیِم گوٚو یا یوٗنُس، ترٛیٚیِم گٔے لام لقمان، لقمان پٮ۪ٹھ ٲخرَس تام۔ کٔژَن دۄہَن کٔرِو ختم؟ اور یُس زَن 3 دۄہ برونٛٹھے ختم کَرِ، کیٛاہ ووٚن میٛٲنۍ پیغمبرن؟ تٔمِس سمجھِ نہٕ قرآن۔ یہِ کیٛاہ وَنان؟ مےٚ کوٚر کیٛاہ؟ سانٮ۪ن مدرسن گژھِ نا سُنت زِنٛدٕ گژھٕنۍ، حدیث زِنٛدٕ گژھٕنۍ، کِنہٕ پنٕنۍ مرضی گژھِ چلاوٕنۍ؟ وۄنۍ کوٚرا یہِ أکسٕے دۄہ بوزنووُن یہِ سورُے، یہِ کوٚرا أمۍ ٹھیٖک کِنہٕ غلط کوٚرُن؟ دِیِو فتوا کینٛہہ نتہٕ کینٛژھا۔ بوٗزِو۔ ارے دوستو، یہِ کُس کمالے گوٚو؟ یہِ کُس ہا؟ یہِ چھُ قرآن۔ دوستو، یہِ چھُ قرآن، رۄب سٕنٛز کِتاب۔ تۄہہِ چھُنہٕ پتہ کیٛاہ چھِ کِتاب یہِ۔ کِتاب، خۄداے سٕنٛز اَکٕے کِتاب دُنیاہَس منٛز۔ ییٚمۍ بچن بوزنٲو أکِس دۄہس منٛز 30 پار، 7 گھنٹہٕ لٔگۍ سا کِنہٕ 8 گھنٹہٕ لٔگِس؟ سون امام ابو حنیفہ رحمۃ اللہ علیہ، یہِ اوس پران ماہ صیامس منٛز دۄہس تہِ 30 پار، راتس تہِ 30 پار، تراویح منٛز اکھ پار، 61 پار اوس پران۔ کُس؟ حضرت امام۔ حضرت امام ابو حنیفس کھۄتہٕ چھُ تھوٚد نفر حضرت عثمان غنی رضی اللہ تعالیٰ۔ تسٕنٛز بارس منٛز چھِ یِوان، سُہ اوس ترٛٮ۪ن رکعتن 30 پار پران۔ کٔژن؟ ترٛٮ۪ن رکعتن کٔژ پار پران؟ وۄنۍ کیٛاہ بنہِ؟ سیدنا حضرت امام بخاری رحمۃ اللہ علیہ، بوٚڑ محدث، محدثن ہُنٛد سرتاج۔ کیٛاہ محنت کٔر حضرت امام بخاریَن؟ دپان سُہ اوس ماہ صیام یُتھُے ژٔنٛدٕر اَتھِ یی ہے، سُہ اوس پانہٕ پرناوان تراویح۔ اور شاندار حافظ اوس، شاندار حافظ۔ یوٗت شاندار حافظ، بخاری سۭتۍ چھِ پتہ لگان سُہ کوٗتاہ حافظ اوس کمالُک۔ پتہٕ ییٚلہِ تراویح پانہٕ پرنایہِ سیدنا امام بخاری رحمۃ اللہ علیہ، یہِ اوس قرآن پران دمدار، یہِ نہٕ کینٛہہ تیز پیز نہٕ کینٛہہ، قرآن اوس پران دمدار۔ اور ہر رکعت منٛز اوس کم از کم 20 آیہِ پران۔ یہِ چھُ لیکھِتھ حافظ ابن حجر لیکھان چھُ فتح الباری مقدمس منٛز۔ ہر رکعت منٛز کٔژ آیتہٕ؟ ییٚلہِ ہر رکعت منٛز 20 گٔے، 20 رکعتن منٛز کٔژ گٔے؟ 400۔ 400 آیتہٕ کٔژ پار گٔے؟ وٕچھِو، سورہ بقرہ چھِ 286 آیتہٕ، چھِ ترٛیٚیِمہِ پارِ چلان۔ کم از کم پانٛژھ شےٚ پار۔ کٔژ پران اوس؟ ہسا پانٛژے مان۔ کوٚت اوس پران؟ پانٛژھ۔ پانٛژھ پار اوس پران حضرت امام بخاری، کم از کم کِس مت؟ یُتھُے پانٛژھ پار پرِ أمۍ، وۄنۍ کیٛاہ کرِ انسان؟ أسۍ چھِ پران اَکٕے پار۔ امامن پھِر سلام، یہِ چھِ کران تُلان پھُہ، ممی، بستر تھٲیزِ شیٖرِتھ۔ امامن پوٚر آز سورُے پار ؤسِتھ آز۔ چھِنا تی کران أسۍ؟ امام بخارین کٔژ پٔر؟ وۄنۍ کیٛاہ کرِ یہِ؟ یہِ کرِ ممی فون کِنہٕ کینٛہہ تہِ نہٕ؟ نہ، پٔرِو ابن حجر کیٛاہ ونان۔ دپان، امہِ پتہٕ اوس سیدنا امام بخاری قرآن شریف کھولان۔ أتی، یہِ نہٕ کینٛہہ گرٕ، مسجد۔ أتی بیٚہوان۔ کُنہِ ساتہٕ پران قرآن وٕچھِتھ 10 پار، کُنہِ ساتہٕ 15۔ کُنہِ ساتہٕ 10 تہٕ کُنہِ ساتہٕ 15، پانٛژھ کٔژ گٔے؟ پتہٕ اوس سیدنا امام بخاری رحمۃ اللہ علیہ تہجد پران۔ کیٛاہ پران؟ أڑۍ چھِ ونان، نہ سا، ماہ صیامٕچ چھِی نہٕ تہجد۔ بخاری کیٛاہ پران؟ ابن حجر چھِ لیکھان فتح الباری مقدمس منٛز، تتھ منٛز تہِ اوس قرآن شریف پران۔ کوتاہ آسہِ ہے پران، تہِ چھِنہٕ تتھ منٛز لیکھِتھ، کم از کم اکھ پار۔ یِم کٔژ گٔے راتس؟ 20، 21 پار۔ پتہٕ ٲسۍ سحر کھٮ۪وان معموٗلی، سٲنۍ پٲٹھۍ نہٕ کینٛہہ، مٔمی سیُن کینٛہہ، یہِ ہٹہِ وسیا مےٚ نہ وسہِ، نہ، معموٗلی سحر، تِکیٛازِ رمضان چھِ، عبادت چھِ، معموٗلی سحر۔ سحر پتہٕ ٲسۍ اول وقتس منٛز حضرت امام بخاری فجرٕچ نماز پران۔ ییٚلہِ أمۍ یوٗت کوٚر، راتس شۄنٛگا یہِ شخص؟ وۄنۍ کیٛاہ کرِ فجرٕ پتہٕ؟ یِتھ کٔنۍ اوترٕ کوٚر، شب کوٚرُن نا اوترٕ، پتہٕ کیٛاہ کوٚر راتس تہِ چھِنہٕ اَسہِ پتہ کینٛہہ۔ شوٚنٛگ۔ ہو پیشنٹ ہا ووٚتھ تھوٚد، ہتا بہٕ اوسُس راتس شبس۔ یہِ چھُنہٕ نمازِ خٲطرٕ تاونس وۄتھان۔ نہ، نہ، فتح الباری لیکھان ابن حجر، دپان یہِ اوس کھولان امہِ پتہٕ بیٚیہِ قرآن شریف فجرٕ پتہٕ۔ الحمد پٮ۪ٹھ اوس شروع کران، والناس پٮ۪ٹھ اوس ختم کران۔ گویا راتس 20، 25 پارٕ، 10، 20 پارٕ، اور دۄہلہِ کٔژ؟ مکمل۔ یِتھے کٔنۍ اگر تُہۍ یتھ منٛز تفصیٖل بیٚیہِ چھُ وٕچھُن، فتح الباریس منٛز چھِ حضرت داؤد نبی صلی اللہ علیہ وسلم سُنٛد اکھ حدیث آمُت کہِ سُہ اوس ونان پننٮ۪ن مُلٲزمن، تُہۍ کٔرِو گُر میون تیار، مےٚ چھُ گُرِ سوار کھسُن۔ گُر اوسمُت تیار آسان گژھنَے، أمِس اوس آسان زبوٗر مۄکلٲومٕژ۔ اتھ حدیثس تحت چھِ لیکھان ابن حجر عسقلانی واریاہ بُزرگن ہٕنٛدۍ اسلافن ہٕنٛدۍ واقعات۔ أڑۍ ٲسۍ زٕ ختم کران، أڑۍ ٲسۍ ترٛےٚ ختم کران، أڑۍ ٲسۍ ژور قرآن ختم کران دۄہس۔ لۄکٕٹ کتھا چھےٚ نہٕ۔ اگر وۄنۍ مزید یژھِ کانٛہہ یژھُن، اگر فتح الباری واتہِ نہٕ کِہیٖنۍ تہِ نہٕ، علامہ عبدالحی لکھنوی رحمۃ اللہ چھِ کِتاب لیٚچھمٕژ الاکثار فی العبادہ لیس ببدعہ۔ تَتھ چھُ اردو ترجمہٕ تہِ، عربی پٲٹھۍ تہِ چھُ۔ تٔمۍ کیٛاہ چھِ لیٚکھمٕتۍ اسلافن واقعہ، تِم کوتاہ ٲسۍ ماہ منٛز قرآن پاک پران؟ وۄنۍ چھُ اکھ سوال، تَتھ کرو أسۍ غور۔ یُس اَمہِ موٗجوٗب کران کہِ آز چھِ ترٛاوان یِم سوال۔ یِمن سوالن کٔرِو تُہۍ غور، لیکن سمجھنٕچ کٔرِو کیٛاہ؟ بہٕ پرٛژھٕ منٛزٕ کٲنٛسہِ مےٚ کیٛاہ ووٚن؟ مےٚ کیٛاہ؟ تِکیٛازِ عام طور پر بہٕ آسان وٕچھان أمِس کُن، بولن وٲلِس کُن، لیکن ہٲبتھ آسان گرِ کُن۔ توجہ کوکُن؟ گرس کُن۔ تہِ کرو نہٕ۔ سوال چھِ، حدیث منٛز آو زیادٕ کھۄتہٕ زیادٕ اگر تُہۍ ختم کٔرِو 3 دۄہ یا تہٕ 7 دۄہ۔ 3 دۄہن یا 7 دۄہن چھِ اجازت۔ 3 دۄہ برونٛہہ مہ سا کٔرِو ختم کینٛہہ، تۄہہِ کیٛاہ سمجھو پتہٕ؟ 7 دۄہ برونٛہہ مہ کٔرِو ختم کینٛہہ۔ حدیث منٛز آو 3 دۄہ یا 7 دۄہ، کم از کم چھِ 7 دۄہ گژھان۔ اور نۄم اسلاف چھِ کران دۄہس تہِ اکھ ختم، راتس تہِ اکھ ختم۔ اور یِم بچن کوٚر أکسٕے دۄہس منٛز بوزنہٕ 30 پارٕ بوزناین، یِم بوزنٲے زبٲنی۔ حدیث مانوا کِنہٕ نۄم علماء مانوکھ؟ حدیث مانوا کِنہٕ علماء مانوکھ؟ حدیث مانوا کِنہٕ حضرت امام ابو حنیفہ مانو؟ ؤنِو، کیٛاہ چھِ تُہٕنٛز راے گژھان؟ کتھ کٔرِو۔ حدیث۔ یُس شخص یہِ جواب دی، یا تہٕ بہٕ کیٛاہ وَنہٕ لفظ، یُس شخص یہِ جواب، حدیث مانو، ابو حنیفہ مانو نہٕ کِہیٖنۍ تہِ نہٕ، تٔمِس چھِ خطرٕ خبر ایمان روزِ سا یا نہٕ روزِس۔ خبر ایمانس پٮ۪ٹھ روزا یا، یہِ جواب چھُ ٹوٹل غلط۔ ییٚلہِ تۄہہِ سوال یی کرنہٕ، ابو حنیفہ مٲنِو نا کِنہٕ حدیث مٲنِو؟ ییٚلہِ تۄہہِ سوال گژھِ کھڑا، حضرت عثمان غنی مانہٕ کِنہٕ حدیث مانکھ؟ ییٚلہِ تۄہہِ سوال گژھِ کھڑا، امام بخاری مانکھا کِنہٕ حدیث مانکھ؟ ژٕ ؤنۍ زِ نہٕ بہٕ مانہٕ حدیث، ژٕ ؤنۍ زِ بہٕ مانہٕ حضرت عثمان غنی، ژٕ ؤنۍ زِ بہٕ مانہٕ حضرت امام ابو حنیفہ، ژٕ ؤنۍ زِ بہٕ مانہٕ حضرت امام بخاری رحمۃ اللہ۔ ییٚلہِ ژٕ وَنکھ أمِس بہٕ مانہٕ ابو حنیفہ رحمۃ اللہ علیہ، یہِ کٔری بیٛاکھ کھڑا سوال، اچھا، حدیث کرکھا انکار؟ تہٕ مےٚ، نہ، نہ، حدیث کرٕ نہٕ بہٕ انکار۔ بھائی، حدیث انکار، ایمانٕے کُس روٗد؟ اَدٕ ژٕ کیٛازِ وَنان بہٕ مانہٕ ابو حنیفہ؟ اور بہٕ چھُس وَنان حدیث کرٕ نہٕ بہٕ انکار تہِ کینٛہہ۔ دوٚپُس، یوکُن بوز، بہٕ مانن ابو حنیفہ، حدیث کرٕ نہٕ بہٕ انکار۔ تیٚلہِ کیٛاہ کرکھ حدیثس؟ ژٕ دِزِ جواب، بہٕ مانن ابو حنیفہ رحمۃ اللہ علیہ۔ اور یہِ حدیث نِمن بہٕ ابو حنیفہس نِش، تٔسۍ پرٛژھ بہٕ ییٚمہِ حدیثُک مطلب کیٛاہ چھُ۔ ژےٚ پرٛژھے نہٕ؟ کتھ تٔر مےٚ کتھ؟ ژٕ کیٛاہ ونکھ؟ بہٕ کُس مانن؟ حضرت امام۔ حدیث کیٛاہ کرکھ؟ انکار کرکھا؟ نہ، حدیث چھُ مےٚ کلس پٮ۪ٹھ۔ البتہ امہِ حدیثُک مطلب کس پرٛژھ بہٕ؟ ابو حنیفہ۔ ژےٚ پرٛژھے نہٕ؟ ژٕ کُس چھُکھ؟ پرٛژھو کس یہِ؟ تِکیٛازِ مٲہرس آسان پرٛژھٕنۍ۔ کتھ چھِ آسان کتھ پرٛژھٕنۍ؟ یہِ یی نہٕ مٕڑس پرٛژھنہٕ کِہیٖنۍ تہِ نہٕ۔ یہِ کس یی پرٛژھنہٕ؟ پرٛانہِ زمانہٕ اوس یہِ نٲدِ سٕنٛز میڈمہِ تہِ پتہ آسان۔ کس؟ نٲدِ سٕنٛز کس؟ کُس مسلہٕ؟ تۄہہِ چھا بوٗزمُت یہِ واقعہ؟ مےٚ چھِ خبر کیٛاہ چھُ ووٚنمُت۔ پرٛانہِ زمانہٕ اوس نٲدِ سٕنٛز کیٛاہ آسان؟ میڈمہِ، وزیٖرِ داخلس تہِ پتہ آسان۔ کس سٕنٛز وزیٖرِ داخلس؟ نٲدِ سٕنٛز۔ کہِ کتھ کٕہٕنٛز سٕنٛز چلہِ؟ ییٚتہِ چھُ گوٚمُت اُلٹہٕ مسلہٕ۔ أسۍ چھِنہٕ نٲدِ سٕنٛز خانٛدارِ تہِ واتان کینٛہہ۔ یوٗت چھِ اَسہِ کمزوری گٔمٕژ۔ بہٕ وَنہٕ جلدی جلدی واقعہ، پتہٕ پکہٕ برونٛہہ کُن۔ دپان نٲیِد اوس کتھ تام علاقس منٛز، یہِ گوٚو بادشاہس نِش۔ ہے بادشاہ صٲب، تُہۍ چھِو نہٕ مےٚ لِفٹے دِوان کینٛہہ۔ کیٛاہ چھِو نہٕ دِوان؟ مےٚ تہِ چھُ اکھ دوست وَنان، ژٕ چھُکھ نہٕ مےٚ لِفٹے دِوان کینٛہہ۔ مےٚ ییٚمہِ دۄہ مےٚ گٲڑۍ یی، تَمہِ دۄہ دِمے لِفٹ۔ کیٛاہ دِمے؟ لِفٹ۔ لِفٹ مطلب گوٚو، نہ چھُکھ نہٕ مےٚ ہُہ دِوان، میون مقام چھُکھ نہٕ پرزناوان۔ بہٕ حظ یِمن نٲیِد، ژٕ کیٛاہ ہو؟ نٲیِد کھیوس خامہ مخا۔ ہے نہ، مےٚ چھُ یوٗت کمال۔ دوٚپمَس، کیٛاہ کمال چھُے ژےٚ؟ دوٚپمَس، یوکُن بوز بادشاہ سلام، مےٚ چھُ یُتھ کمال رۄبَن دیُتمُت، اگر ژٕ نِندرِ منٛزٕ شۄنٛگِتھ آسَکھ، بہٕ کاسَے مَس، پَتہٕے لٔگی نہٕ کینٛہہ۔ نِندرِ منٛز کاسَے کیٛاہ؟ ہے دوٚپمَس، بیکلا، یوٗت چھُسا بہٕ غفلتس منٛز شۄنٛگِتھ، یوٗت چھُس شۄنٛگان ہاپُت مکٲے کھٮ۪تھ، ژٕ چھُنہٕ ہُشار گژھان، نہ چھُس بہٕ ہاپُت، نہ چھُس بہٕ مکٲے کھٮ۪وان۔ دوٚپنَس، نہ، نہ، بہٕ کَرٕ۔ ییٚلہِ أمِس زیادٕ کوٚر پَنٕنۍ پیں پیں باسان، دوٚپ، "ہے، ترٛٲیِن یَلہٕ، اللہ وٕچھِو، وۄنۍ کیٛاہ گژھی ژےٚ؟" دوٚپنَس، "ژٕ دِ مےٚ صرف بیڈ روٗمَس منٛز راتَس کھُلہٕ اِجازت، اَز تہٕ مےٚ پَزِ نہٕ ژےٚ شک کَرُن۔" دوٚپنَس، "چلو، ژےٚ گٔے اِجازت۔" ژےٚ گٔے کیٛاہ؟ بہرحال، قصہ یہِ مختصر، بادشاہن دوٚپ، "یہِ کر کَرِ یہِ کار تہٕ یہِ چھُ بَلان، أمِس یِژھٕے عقلے ترٛاوُن یَلہٕ۔" اَکہِ دۄہ چھُ یہِ پَکان، یہِ ژاو راتلہِ، أمۍ کوٚر بادشاہ سلامس کَلہٕ سورُے صاف، ژوٚل أمِس نہٕ پَتہ بِچارَس کینٛہہ۔ صُبحَس وٕچھان یہِ بادشاہ سلامس شیٖشہٕ، یہِ کَرِ ہِپیَس کنٛگوٗ اَتہِ نہٕ مَس۔ ہُہ یہِ کوٚت گوٚو، یہِ کوٚت گوٚو، نٲدِر گوٚس مَس۔ بادشاہس طرفہِ نام، بڑٕ کٲم کم زبردست آسہِ، کمال وول کُس؟ نٲدِر۔ أمۍ کیٛاہ کوٚس؟ بادشاہ بُلٲے، ہُہ أنِن بُلٲے دربارس منٛز۔ دِیِو انعام، یِتھ کٔنۍ اَسہِ دیُت نہٕ یِمن بچن انعام۔ أمِس دیُتُکھ انعام، رۄپیہِ تہِ دِژہَس، سوٲریا تہِ دِژہَس، اور تَمہِ پتہٕ دیُتہَس چکہِ ورقہ تہِ دیُتہَس کیٛاہ تام، بیٚیہِ دِژہَس سرٹِفکیٹ، سند۔ یہِ آو شامس واپس۔ اَتہِ وٕچھُن خاندارنہِ، دوٚپمَس، "خاندارنہِ، ژٕ کیٛازِ خۄش آز؟ زُو وَندَے؟" دوٚپُن، "وٕچھان چھُکھ نہ، سر، یہِ نام، یہِ رۄپیہِ کۭژاہ چھِ؟" دوٚپنَس، "ترٛاو، وۄنۍ کُس بَسہِ نوشہرَس منٛز ہیوٚر کُنُے، کھسو ممبے کُن۔" دوٚپنَس، بیٚیہِ دوٚپمَس، "وٕچھِو نا سوٲرۍ؟" دوٚپمَس، "آ، دۄہَے ٲس پریشٲنی پیدل گژھان، وۄنۍ کھسو گُرِس۔" دوٚپمَس، "یہِ گُرُے۔" دوٚپنَس، "بیٚیہِ کیٛاہ؟" دوٚپنَس، "بادشاہَن دِژ سرٹِفکیٹ، ژٕ چھُکھ سید الحجامین۔ چھُکھ سید، تمام مُلکہٕ کٮ۪ن نٲدٮ۪ن ہُنٛد چھُکھ ژٕ سردار۔" یُتھُے أمۍ یہِ ووٚن، خاندارِ کوٚر ہٕں۔ کیٛاہ کوٚرُن؟ تۄہہِ چھا ووتمُت گرِ ییٚلہِ خاندارِ ہٕں کران چھِ؟ پتہٕ کیٛاہ گژھان چھِ تَتھ؟ تُہۍ وَنتہٕ کَتھ، ہیٚمِر ہٕں، مردس ژوٚل پھوکَے نیٖرِتھ۔ پٕلانے گٔے فیل۔ تۄہہِ چھو کوٚرمُت گرِکیو خاندارِ کُن ہٕں؟ مردس چھِ گِنٛدان زہر کھیٚتھ گِنٛدان، پَلو ژَٹِتھ گِنٛدان ہٕں کران چھِ۔ أمۍ کوٚرنَس ہٕں۔ ہے، دوٚپُن، بیوقوٗف خاندارِ۔ ہٕں۔ ژےٚ ژھُنُتھ سورُے مسلہٕ خراب مےٚ کٔرِتھ۔ مےٚ دُنیا خۄش، مالہٕ ترٛایَکھ مےٚ نٔرۍ۔ دوٚپُن، یوکُن بوز، سورُے چھُ ٹھیٖک، لیکن یہِ سرٹِفکیٹ چلہِ نہٕ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، یوکُن بوز، کٲم چھِ چلان، فٲصلہٕ چلان چھِ مٲہِر سُنٛد۔ بادشاہ سلامت چھُنہٕ اَمہِ فنُک مٲہِر۔ اگر ژےٚ پنٕنۍ برادری کانٛہہ سرٹِفکیٹ دی، تِم چھِ اَمہِ فنٕکۍ مٲہِر، سُہ چلہِ، بادشاہ سُنٛد چلہِ نہٕ۔ یہِ کَس اوس پتہ؟ نٲدِر سٕنٛز خاندارنہِ۔ وۄنۍ کَس سُنٛد چلہِ کَتھ؟ ییٚلہِ ژےٚ پرٛژھی کانٛہہ، ابو حنیفہ مانہٕ نا کِنہٕ حدیث مانکھ؟ ژٕ کیٛاہ وَنس؟ ابو حنیفہ۔ سُہ کٔری بیٛاکھ سوال، حدیث کرکھا اِنکار؟ ژٕ کیٛاہ وَنس؟ نہ، نہ، حدیث کلس پٮ۪ٹھ مےٚ، یہِ حدیث تُلُن بہٕ کس پرٛژھٕ بہٕ؟ ژےٚ پرٛژھے نہٕ، ژٕ چھُکھ ہُہ بادشاہ سلامت۔ کُس بادشاہ سلامت؟ یہِ ہسا نٲدِر سٕنٛز خاندارِ تہِ مون نہٕ کینٛہہ، چون چلہِ نہٕ۔ ییٚلہِ نہٕ نٲدِر سٕنٛز میڈمہِ مون نہٕ تہٕ أسۍ کیٛاہ مانو ژٕ؟ مےٚ ووٚن بیٚیہِ کٔرِو، مےٚ ووٚن، اگر تُہۍ یہِ ذہن بنٲیِو، کُس ذہن؟ کہِ أسۍ مانو حدیث، ابو حنیفہ مانو نہٕ کینٛہہ۔ أسۍ مانو حدیث، عثمان غنی مانو نہٕ کینٛہہ۔ أسۍ مانو حدیث، حضرت امام بخاری مانو نہٕ کینٛہہ۔ مےٚ کیٛاہ ووٚن؟ خطرٕ کَمیُک چھُ؟ بوٗزتو کَتھ کِتھ کٔنۍ چھِ۔ بہٕ دِمہٕ تۄہہِ مثال اکھ، سمجھِو کَتھ میٛٲنۍ کَتھ۔ کَتھ کٕہٕنٛز چلہِ؟ بخاری شریف منٛز چھِ حدیث اکھ۔ پتہٕ سمجھاو بہٕ یہِ کَتھ کُس ہِش۔ یہِ اکھ دۄہ، ترٛےٚ دۄہ، یہِ کیٛاہ دٔلیٖلہ چھِ؟ بخاری منٛز چھِ حدیث اکھ، صحابہٕ صٲب گوٚو بٮ۪مار۔ میون پیغمبر علیہ السلام گوٚو تس خبرِ۔ حضوٗرو فرمووُس، کیٛاہ دٔلیٖل چھُ گوٚو؟ ژٕ کیٛاہ دٔلیٖل؟ یا رسول خبر، بہٕ نہ حظ بچہٕ نہٕ شاید کہِ بٮ۪مار چھُس۔ بٮ۪مار چھُس۔ ییٚلہِ بٮ۪مارس ژٕ خبرِ گژھکھ، أتی پرٛژھکھ بٮ۪مارس کیٛاہ دٔلیٖل، سُہ وَنی ژےٚ، بہٕ چھُس، مےٚ باسان بہٕ بچہٕ نہٕ۔ ژےٚ کیٛاہ پَزی وَنُن؟ اَہَن، مےٚ تہِ باسان کینٛہہ نہ بچہِ۔ خبر دۄہ جورا ما نیرٕ نہٕ۔ نہ، تہِ چھُنہٕ کَرُن۔ تٔمِس چھِ دِنۍ تسلی۔ حضوٗر فرمایہِ، نا جِگُر، تِژھ کَتھ نہ چھَنہٕ، ژٕ روزَکھ اِنشاءاللہ زِندٕ۔ ژٕ روزَکھ کیٛاہ؟ أمِس چھِ تسلی دِنۍ۔ نا، اِنشاءاللہ اللہ تعالیٰ دِیہِ صحت، اللہ دِیہِ عافیت، اللہ تعالیٰ دِیِن تمام بیمارن شفا۔ بہرحال، یُتھُے یہِ کَتھا گَتھا گٔے، یہِ ووٚن، یا رسول اللہ، مےٚ حظ چھُ رۄبَن دیُتمُت سٮ۪ٹھاہ مال، سٮ۪ٹھاہ مال دیُتمُت۔ بہٕ حظ کَرٕ یہِ خۄداے سٕنٛدِ وَتہِ منٛز سورُے خرچ، سورُے۔ حضوٗر فرموو، نا، شُرٮ۪ن بٲژَن کیُتھ تھاوَکھ؟ شُرۍ بٲژ چھی نا، تِمَن کیٛاہ دِکھ؟ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھِ اَکٕے کوٗر، سۄ حظ چھےٚ نکھٕ ؤژھمٕژ، سۄ حظ کھٮ۪وان وٲرۍ وٲرۍ ہاکھ بتہٕ ٹھیٖک ٹھاک، سۄ چھےٚ آباد۔ تس نہ چھُنہٕ ضوٚرتھا پوٗرتھا۔ دوٚپُن، نا، تَمہِ پتہٕ تہِ پزِ نہٕ سورُے خرٕچ کرُن۔ پتہٕ چھِ لفظ اکھ حدیث منٛز، تتھ چھُس بہٕ کٲشُر ترجمہٕ کران، پتہٕ گٔے لم لم شروع۔ کیٛاہ گٔے؟ حضوٗر أمِس بۄن والان، یہِ ہیوٚر کھسان۔ یہِ وَنان، بہٕ کَرٕ سورُے خرٕچ، حضوٗر وَنان، کَمٕے کَر۔ یہِ چھُ وَنان، بہٕ کَرٕ 100%، حضوٗر وَنان، کَم۔ 90 حظ کَر، دوٚپُن، نہ، یہِ چھُ زیادٕ۔ 80، دوٚپُن، یہِ تہِ زیادٕ۔ 70، یہِ تہِ زیادٕ۔ 60، یہِ تہِ زیادٕ۔ اچھا، 50-50 کَر، دوٚپُن، نہ، یہِ تہِ چھُ زیادٕ۔ لاسٹ کَتھ بَنیٛاے 33%، ون تھٲرڈ، ایک تہائی۔ اکھ تہٲئی، 33% کر، 60% کُکُن تھاو؟ ورثن کُن۔ پتہٕ فرمووُکھ تہِ کہِ اگر ژٕ پنُن عیال یہِ تھاوکھ ژٕ خوشحال، یہِ چھُ بہتر اَمہِ کھۄتہٕ یِم تھاوکھ ژٕ شِکست فقیٖر، تِم آسن لُکن اتھٕ دٲرِتھ منٛگان۔ پنُن عیال گژھِ نہٕ تھاوُن بیٚچھِ وُن کِہیٖنۍ تہِ۔ پننہِ عیالُک کٔرۍزِ فِکر، لیکن حلال طریٖقہٕ، بہٕ حرام نہٕ۔ پتہٕ وَنس مےٚ زٲج چانہِ خٲطرٕ قبر، قبر چھَنہٕ زالنٕچ ضروٗرت شُرٮ۪ن خٲطرٕ کِہیٖنۍ، قبرِ چھِ پتہٕ پانس جواب دیُن۔ بہرحال، یہِ بنیو پتہٕ قانوٗن۔ یہِ بنیو، اگر کانٛہہ اِنسان یژھِ خرٕچ کرُن، سُہ گژھِ صرف کوٗتاہ کرُن؟ ییٚتہِ چھُ أکِس مولوی صٲب بِہِتھ۔ مولوی صٲب ییٚلہِ تقریٖر کران، اَتھ چھُ آسان الگٕے مَزٕ۔ آو کانٛہہ مولوی صٲبا، تٔمۍ کوٚر تقریٖر زبردست۔ ہو، خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ کٔرِو، خرٕچ کٔرِتھ جنت ہا، جنت ہا۔ اکھ نفر آو جوشَس منٛز، لیکھ حظ میون سٲرٕے پراپرٹی خۄداے سٕنٛدِ ناوَس۔ چلیا؟ نہ مانہِ قانوٗن، نہ مانہِ مُفتی، نہ مانہِ کانٛہہ چیٖز۔ دَپان، نا، یہِ چلہِ صرف کوٗتاہ؟ 33%۔ یہِ کیٛاہ بنیو؟ یہِ چھُ حدیث بنیو نا قانوٗن۔ کوٗتاہ چھُ خرٕچ کرُن؟ گوٚو اکھ حدیث۔ بیٛاکھ حدیث چھُو تۄہہِ پتہ، بہٕ کرٕ اِشارٕ ییٚتہِ۔ حضرت نبی پاک صلی اللہ علیہ وسلم چھِ مدیٖنہ پاکس منٛز، روٗم چھُ سپر پاور، تِم چھِ مُسلمانن پریشان کران۔ چھُ زیوٗٹھ واقعہ، سورہ قرآن منٛز، سورہ توبس منٛز چھِ تفصیٖل آمٕژ، سیٖرتن کِتابن منٛز چھُ آمٕژ، احادیثن منٛز چھِ آمٕژ۔ حضور علیہ السلامن کٔر چندٕچ اپیل۔ چندٕچ اپیل چھُنہٕ مولوی صٲبٕے یوت کران، یہِ کُس چھُ کران؟ میٲنۍ پیغمبر علیہ السلامن کٔر چندٕچ اپیل۔ کیٛاہ آسہِ پیغمبر سُنٛد چندٕچ اپیل؟ آہا ہا۔ درٛاے صحابہٕ صٲب۔ حدیث منٛز چھُ آمُت، بلکہِ قرآنس منٛز تہِ چھُ آمُت، غریٖب صحابہ گٔے، راتس کٔرٕکھ، دۄہلہِ کٔرٕکھ مٔزوٗرۍ، پتہٕ أنِکھ کٔژ تام کھٔزٕر کمٲیِتھ، تِم کٔرِکھ نبیَس پیش۔ تِکیٛازِ جنگ اوس گژھُن سپر پاورس روٗمس سۭتۍ۔ تِمن اوس اورٕ طاقت، یورٕ اوسُے نہٕ کینٛہہ۔ غریٖبو کٔر پنٕنۍ محنت پیش۔ صاحب بڑیو رئیس صاحب ابو طلحن کوٚر واریاہ مال پیش۔ سیدنا عثمان غنین کوٚر ساروٕے زیادٕ مال پیش۔ بعض سیٖرتن کِتابن منٛز چھِ 300 اوٗنٹ، بعض منٛز چھِ 900 اوٗنٹ۔ اگر 300 اوٗنٹ مانو أسۍ، 300 اوٗنٹ، اور اکھ اوٗنٹ مانو رۄپیہِ لچھ، 300 اوٗنٹ کۭتیاہ گٔے؟ 3 کروڑ کٔمۍ دِتۍ؟ عثمان غنی، باقٕے سامان الگ دیُتُکھ۔ یہِ چھُو تۄہہِ پتہ۔ تَمہِ پتہٕ ییٚلہِ أمۍ اپیل ہٕنٛز، یُس زن چندٕچ اپیل گٔے، أمِس شہرت سٲرسٕے گٔے، اورٕ یور گٔے، سٲرسٕے گٔے اپیل۔ سیدنا عمر فاروق رضی اللہ تعالیٰ أمۍ دوٚپ، ہے، بہٕ دِمے چندٕ آز۔ یتھ چندس منٛز چھُ دۄہے کھٮ۪وان نمبر مےٚ ابو بکر صدیق۔ آز ہاوے بہٕ، آز دِمہٕ نہٕ أمِس برونٛہہ کُن پکنہٕ۔ اور یِتھٮ۪ن چیٖزن منٛز چھُ کمپٹِشن آمُت۔ وفی ذلک فلیتنافس المتنافسون۔ یِتھٮ۪ن چیٖزن منٛز چھُ کمپٹِشن۔ آز کرِ عمر فاروق کس سۭتۍ کمپٹِشن؟ أمۍ حظ کوٚر مشورٕ، دوٚپُن، آز کرے بہٕ مالس نصف نصف۔ یاد چھُو تۄہہِ واقعہ؟ یہِ حظ آو تہٕ تُلُن دیُتُن نصف۔ کس؟ حضرت نبی پاک۔ عمر فاروقن کوتاہ دیُت؟ نصف۔ قانوٗن کوتاہ چھُ؟ حدیث کوتاہ چھُ؟ وَن حظ، حدیث مانکھا کِنہٕ عمر فاروق مانن؟ حدیث کیٛاہ وَنان؟ کوتاہ دِیِو؟ 33۔ حضرت عمرن کوتاہ دیُت؟ وَن حظ، حدیث مانکھا کِنہٕ ژٕ مانکھ؟ ہاں؟ آسا کانٛہہ، أڑۍ چھِ تِم تہِ، عمر مانو نہٕ کینٛہہ، حدیث مانو۔ چلو، وۄنۍ کیٛاہ کَروس؟ سُہ کیٛاہ وَنہِ؟ بہٕ مانہٕ حدیث، بہٕ مانہٕ عمر، ہسا ترٛاوُن عمر، ترٛووتھن یَلہٕ۔ عمر فاروقن دیُت نصف، روٚٹ کٔمۍ یہِ نصف؟ اور حضوٗرن کیٛاہ بنوو قانوٗن؟ 33%۔ وَن ژٕ حضوٗر مانان کِنہٕ حضوٗرُن حدیث مانکھ؟ وَن اَتہِ بہٕ مانہٕ حدیث، حضوٗر مانن نہٕ۔ یہِ کوٚت واتنایہِ؟ مےٚ کیٛاہ وَنہِ کَتھ؟ ییٚلہِ یہِ ذہن ژےٚ بَنی، کُس ذہن؟ وَن حظ، یہِ کوٚت واتنایہِ؟ ژےٚ کیٛاہ چھُے وَنُن؟ بہٕ مانہٕ حضور اسلام۔ اور اَمہِ حدیثُک مطلب تہِ پرٛژھ بہٕ حضور اسلامس۔ بہٕ مانہٕ عمر فاروقٕے۔ اور حدیثُک مطلب تہِ کس پرٛژھ بہٕ؟ سیدنا عمر فاروق۔ کتھ گٔے فِٹ؟ عمر فاروق چھُ آز خۄش، آز کوٚر مےٚ کمال، آز زیون مےٚ جنت۔ ییٖتِس کالس اوٚن تشریف اشرف یارِ غار، گۄڈٕنیُک خلیفہٕ سیدنا ابا بکر۔ تٔمۍ اوٚن کوٚرُن پیش۔ حضور ووٚن، "یہِ ہسا ژٕ، او یار، میں نے کیوں کوٚرُتھ؟" یہِ ہسا بلاے حض لٔگۍ زٕ حض ووٚن تہٕ مےٚ دیُت گرِ لژھل سورُے حض اوٚن وۄنۍ برٛونٛہہ کُن۔ عمر فاروق چھُ أتنٕے بِہِتھ، یہِ ژوٚل۔ دوٚپُن، "ہے، تہِ ہٮ۪کو نہٕ پوشِتھ۔ کر تَس سۭتۍ چھِنہ بحث اَسہِ۔" ابو بکرن دیُت کوتاہ؟ سورُے۔ دیُن کوتاہ اوسُس؟ چھُنہ بخاری ہٕنٛز رِوایت؟ وَن حدیث مان کانٛہہ کِنہٕ ابو بکر مان؟ حدیث کیٛاہ اِنکار کر؟ أڑۍ وَنان تہِ یی، نہ سا بہٕ مانن حدیث، ابو بکر مانن نہٕ۔ ٹھیٖک چھُ، پَکھ پَکھ برٛونٛہہ کُن۔ ابو بکرن دیُت سورُے، روٚٹ یِم سورُے۔ حضوٗرن کیٛاہ حدیث کیٛاہ چھِ؟ تی ترٛےٚ پَتہٕ روٚٹُن کوٗتاہ؟ وَن وۄنۍ کیٛاہ گژھٮ۪کھ سوال؟ حضوٗر رَٹان کِنہٕ حدیث رَٹَکھ؟ کٔرِو۔ وَن ییٚتہِ تہِ تی، بہٕ مانہٕ حدیث، حضوٗر مانن نہٕ۔ اَڑٮ۪ن بے سمجھن یہِ تہِ عقل کینٛہہ، تِم کَرَن شاید یہِ کَتھ تہِ بیٚیہِ۔ ووت کوٚت؟ ییٚلہِ تۄہہِ یہِ سوال گژھِ، کَتھ تٔر مےٚ کَتھ فِکرِ؟ عثمان مانکھا کِنہٕ حدیث؟ ابو بکر مانان کِنہٕ حدیث؟ عثمان مانان کِنہٕ حدیث؟ علی کرم اللہ تعالیٰ وجہہ مانان کِنہٕ حدیث؟ جواب کیٛاہ گژھِ چون آسُن؟ کُس مانان؟ صحابہٕ صٲب۔ اور حدیث کرکھا انکار؟ حدیث پرٛژھو کٕمن نِش؟ ٹھیٖک؟ یِتھَے کٔنۍ ییٚلہِ ژےٚ پرٛژھو ابو حنیفہ مانان کِنہٕ حدیث، امام مالک مانان کِنہٕ حدیث، امام شافعی مانان کِنہٕ حدیث، اور امام احمد بن حنبل مانان کِنہٕ حدیث، جواب؟ کُس مانان؟ ائمہ۔ حدیثس کرکھا انکار؟ حدیث پرٛژھو کٕمن أسۍ؟ مٲہرن، ہُمن نہٕ کینٛہہ۔ کُس؟ ہاں، یہِ زن ہُمۍ مون نہٕ کٔمۍ، کٔمۍ مون نہٕ؟ بادشاہ مون نہٕ کٔمۍ؟ نٲدۍ سٕنٛدۍ میڈم، ژےٚ کُس مٲنی؟ ژےٚ کُس، ہا؟ یِتھَے کٔنۍ کانٛہہ کرِ سوال، حضرت امام بخاری مانان کِنہٕ حدیث؟ حضرت امام مسلم مانان کِنہٕ حدیث؟ امام ترمذی مانان کِنہٕ حدیث؟ ابو داؤد مانان کِنہٕ حدیث؟ جواب کیٛاہ گژھِ آسُن چون؟ امام بخاری مانان، امام مسلم مانان حدیث۔ امہِ حدیثُک مطلب تہِ پرٛژھ بہٕ کٕمن؟ ٹھیٖک، گوٚو حض کتھ۔ وۄنۍ سمجھاو بہٕ دلیٖلہ کیٛاہ چھِ کتھ۔ مسلہٕ چھُ یِہان، دُنیاہس منٛز ییٚلہِ قانوٗن بنان چھُ، سُہ چھُ عام لوٗکن ہٕنٛز مزاج وٕچھِتھ قانوٗن بنان۔ لیکن اتھ قانوٗنس منٛز چھِ کینٛہہ سپیشل کیسز الگ آسان۔ اتھ قانوٗنس منٛز چھِ سپیشل کیسز کیٛاہ آسان؟ الگ آسان۔ مثلاً بہٕ چھُس مثال تَمِچ دِوان، واریاہن جایَن چھِ مثال دِژمٕژ یہِ۔ أسۍ چھِ گژھان ایئرپورٹ۔ ایئرپورٹس منٛز چھِنہٕ تلٲشی بغٲر ترٛاوان یَلہٕ۔ بہٕ اوسُس اوترٕ پکان، مےٚ ٲس مٔژھۍ لٲگِتھ، اتھ تہِ گوٚو کھرٛم۔ کتھ؟ اتھ چھُ آسان بٹُن آسان۔ دوٚپُن، "مٔژھۍ تہِ کڑ سا نٮ۪بر۔" شوٹھس پیٚیہِ مٔژھۍ تہِ کڑٕنۍ۔ شوٹھس کیٛاہ پیٚیہِ؟ یِمن یہِ دستار زیادٕ بوٚڑ، تِمن چھِ تِتہِ ہن تہِ۔ گۄڈٕ وَل تَس خبر اَتھ منٛز ما تھوٚو، اَتھ منٛز کوٚت گژھِ، اَتھ منٛز ما راتھ۔ یہِ بہرحال یُس زَن یہِ چھِ تلٲشی یا یُس زَن یہِ چیکنگ چھِ، یہِ چھِ سانہِ تحفظ خٲطرٕ۔ یہِ چھُنہٕ غلط چیٖز۔ ہر اِنسان ییٚلہِ جہازَس کھسہِ، تَس گژھِ اَمہِ برونٛہہ تلٲشی۔ یہِ چھُ تحفظ۔ لیکن اگر صدر آو، مُلکُک صدر، تَس گژھِ تلٲشی؟ وزیر اعظمس گژھِ تلٲشی؟ یا ٹرمپے آو یور، ٹرمپس گژھِ تلٲشی؟ تَس ژھارن تلٲشی کرنس کس؟ تَس ژھارن کیٛاہ کرنس؟ یہِ قانوٗن ماننہٕ کوٚت گٔے؟ ٹھیٖک چھا؟ تو یِتھَے کٔنۍ چھِ ہر قانوٗنس آسان الگ الگ چیٖز۔ مثال دِمہٕ بہٕ، زیوٗٹھ واقعہ چھُ قرآنس منٛز تہِ حدیثس منٛز چھُ آمُت۔ سیدنا موسیٰ علیہ السلام ییٚلہِ اَکہِ دۄہ ووٚن، کیٛاہ تھٲیِتھ رۄبن دوٚپُن، "نیر خضرس نِش ہیٚچھ أڑۍ چیٖز۔" کس نِش؟ خواجہ۔ پتہٕ چھِ تِم کھٔتۍ أکِس نایہِ، یہِ تہِ آسیو تۄہہِ پتہ نایہِ۔ نایہِ ہُنٛد آو کلینر، کلینر آو کِراے منٛگنہٕ خٲطرٕ۔ أمۍ ووٚن یِمن دۄن تہِ، کٕمن؟ أمۍ ڈرایورن کوٚر پتہٕ، ہے، یِمن دۄن نہٕ کِہیٖنۍ۔ کٕمن دۄن؟ ہے، یِمن نہٕ کِہیٖنۍ۔ توے چھُ وٕچھان مولوی صٲب ما کھوٚت گاڑِ۔ تُہۍ چھِو أمِس وَنان، گۄڈٕ گوٚژھ اَن کِراے۔ ہتا حدیث وٕچھ کیٛاہ چھِ۔ ڈاکٹر صٲب، ژٕ چھُکھا مولوِیَس ہٮ۪وان کُس؟ فیٖس ہٮ۪وان، حدیث شریف آز وٕچھان گۄڈٕ، گٔے گیُس یہِ۔ پتہٕ چھِنہ جنازٕ أمِس یَتھ پرناوُن، کٔمِس یَتھ؟ تو بہرحال کینٛہہ حضرات چھِ تِم آسان، یِم قانوٗن نِش کیٛاہ چھِ آسان؟ چھِ قانوٗن نِش آسان۔ مسلہٕ چھُ یِہوٚے کہِ 1/3 کٔرِو خرچ، 1/3 علاوٕ مہٕ کٔرِو تُہۍ خرچہٕ کینٛہہ تہِ۔ یہِ چھِ اَسہِ یِن لوٗکَن مِزاج وٕچھِتھ۔ لیکن اَمہِ قانوٗن منٛز چھِ کینٛہہ حضرات نٮ۪بر نیران۔ کینٛہہ حضرات کیٛاہ نیران؟ نٮ۪بر نیران۔ اگر أسۍ خرچہٕ کرو، 10 رۄپیہِ خرٕچ کران، خبر کٔژَن دۄہَن دَگ آسان، 10 رۄپیہِ۔ کٔژَن واتان چھِ أسۍ؟ 10۔ وۄنۍ زَن کرو أسۍ سورُے خرٕچ، أسۍ ہے عمرِ آسو واتان۔ نٮ۪صفہٕ کرو خرٕچ، بہٕ چھُس وَنان پَنٕنۍ کَتھ، تُہٕنٛز کَتھ وَنہٕ بہٕ، تُہۍ چھِو زیادَے دِل وٲلۍ۔ مےٚ رٲو اَکہِ دۄہ مدیٖنہٕ پاکَس منٛز گٔر۔ مےٚ چھِ وُنہِ تہِ تَمِچ دَگ۔ رٲوٕے یۄس، دِژ نہٕ مےٚ کٲنٛسہِ، وُنہِ تہِ دَگ۔ یہِ چھُ سون حال۔ اَسہِ آو وَننہٕ زیادٕ کھۄتہٕ زیادٕ وٲتۍزیو تُہۍ کوٗتاہ؟ لیکن اَتھ منٛز نیرَن تِم لُکھ تہِ نٮ۪بر، یِم نٮ۪صفہٕ کرن خرٕچ، گرٛینی گژھِ نہٕ کینٛہہ۔ یِم 300 اوٗنٹ دِن، گرٛینی گژھِ نہٕ کینٛہہ۔ یِم سورُے مال کرن خرٕچ، زیٚوِ پٮ۪ٹھ اَنن نہٕ تَمیُک نِشان تہِ کینٛہہ۔ تو یِتھَے کٔنۍ چھِ مسلہٕ، یِتھ کٔنۍ یَتھ منٛز باقٕے چیٖز چھِ، مثلاً، روزٕ کِس بارس منٛز۔ حضوٗرو فرموو، کنٹِنیو مہ تھٲیِو روزٕ کِہیٖنۍ تہِ۔ یوم وصال کوٚر حضوٗرن منع، بخاری منٛز صاف رِوایت موٗجوٗد۔ لیکن أتھۍ بخاری منٛز کٔرِو تُہۍ تلاش، سیدنا حضرت ابو طلحہ ٲسۍ کنٹِنیو روزٕ تھاوان۔ سیدنا ابو طلحہ ٲسۍ کیٛاہ تھاوان؟ ہورٕ چھِ حدیث، نہ سا کنٹِنیو مہ تھٲیِو، یوم وصال مہ تھٲیِو۔ یورٕ چھُ ابو طلحہ تھاوان کنٹِنیو روزٕ۔ منٛزٕ حدیث مانان کِنہٕ ابو طلحہ مانان؟ تہٕ اَمہِ سۭتۍ گژھِ سٲری مسلہٕ تہِ حل۔ سٲری مسلہٕ گژھن حل۔ یُس زن آز گوٚمُت چھُ بٮ۪مٲری، حدیث مانان کِنہٕ ابو حنیفہ مانان؟ حدیث منٛز چھِ صومِ وصال مہ تھٲیِو، کنٹِنیو مہ تھٲیِو روزٕ۔ لیکن بخاری منٛز چھِ وَنان حضرت سیدنا ابو طلحہ رضی اللہ تعالیٰ عنہ کیٛاہ چھِ تھاوان؟ کنٹِنیو لگاتار روزٕ۔ وَن سا حدیث مان کِنہٕ ابو، کانٛہہ ٲسۍ بیٛاکھ وَنان، نہ، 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 بہٕ مانہٕ ابو طلحہ کِہیٖنۍ، غلط۔ اَرے نادانا، یہِ نہ چھُنہٕ جواب۔ ژٕ مان، بہٕ چھُس وَنان حضرت ابو طلحہ رضی اللہ تعالیٰ عنہ۔ اَمہِ حدیثس کرٕ نہٕ بہٕ اِنکار، اَمہِ حدیثُک مطلب تہِ پرٛژھٕ بہٕ کَس؟ کَتھ گٔیَس؟ اَمہِ سۭتۍ ہٮ۪کَن تمام اِشکالات دوٗر گٔژھِتھ، اگر تُہۍ میٛٲنۍ کَتھ سمجھَس منٛز یِہوٚے یی تو۔ حدیث منٛز آو، مثلاً ترمذی منٛز آو، ابو داؤدس منٛز آو، 3 دۄہ برٛونٛہہ مہ سا کٔرِو قرآن پاک ختم، گویا زیادٕ کھۄتہٕ زیادٕ ہٮ۪کو 10 10 بار پٔرِتھ۔ اور بخاری منٛز آو کٔژَن دۄہَن؟ 7 دۄہَن۔ یِمَن دۄہَن گژھِ ستھ منزل، ستھ بۄن مہ ؤسِو تُہۍ۔ لیکن ہورٕ چھِ سیدنا امام بخاری رحمۃ اللہ علیہ یوٗت قرآن پران دۄہس راتس۔ سیدنا ابو حنیفہ یوٗت قرآن پران دۄہس راتس۔ اور حضرت عثمان غنی یوٗت پران، ترٛٮ۪ن رکٲژن منٛز پران 30 پارٕ۔ اَمیُک مطلب کیٛاہ گوٚو؟ یُس زن ہُہ آو وننہٕ 3 دۄہ برٛونٛہہ مہ سا کٔرِو کلام پاک ختم۔ اور یُس زن یہِ آو وننہٕ 7 دۄہ برٛونٛہہ مہ سا کڑاو کرنہٕ، اتھ آیہِ وننہٕ عوام الناس۔ یِم پرن تِتھ کٔنۍ نہ لگہِ پتہ الف، نہ لگہِ پتہ بے۔ یہِ چھِ پران بالکل زن گاسہٕ ژٹان۔ حدیث منٛز آو، یہِ چھِ زن كهز الشاة، گاسہٕ ژٹان۔ یہِ چھُ تِمن لوٗکن منٛز۔ لیکن یِمن لوٗکن رۄبن یہِ صلٲحیت دِژمٕژ آسہِ، تِم ہٮ۪کن دمدار قرآن پٔرِتھ سمجھِتھ، تِمن خٲطرٕ چھُنہٕ یہِ اِنکار کینٛہہ۔ تِم ہٮ۪کن پٔرِتھ۔ وۄنۍ یُس زن اگر نہٕ سٲنۍ بچن وزنوو 7 دۄہن، یہِ کیٛاہ، 7-8 گھنٹن بوزنوو یہِ کلام پاک، یہِ چھا حدیثس خلاف کِنہٕ حدیثس موافق چھِ؟ خلاف چھا کِنہٕ موافق؟ اَہَن حدیث اَنہ، اَدٕ یہِ کَتھ خٲطرٕ منع کَس سۭتۍ ترٛاوان؟ منع آو ہُم یِم زَن 10 رۄپیَن پٮ۪ٹھ واتان۔ یَس نہٕ بِچٲرِس الف لام تہِ نیران، ہیٚچھِ آسان کَڑان، دۄہَس آسان پَران الف لام، پَتہٕ میٖم، پَتہٕ لام، کیٛاہ تہِ أمِس نہٕ تیوٗتاہ واتان۔ اس لیے حدیث منٛز چھُ استثناء آمٕتۍ، یُس نہٕ قرآنَس سۭتۍ غلط ہیٚکہِ پٔرِتھ۔ لیکن بیٛاکھ سوال، کٔشیٖرِ منٛز چھِ بیٛاکھ حال۔ ینہٕ پٮ۪ٹھ ہندوستانن گوون سبسڈی دِژ، گاو زٲنِو، ییٚتہِ چھِ دِوان لُکھ عبادتن ہٕنٛز سبسڈی۔ کیٛاہ دِوان سبسڈی؟ لا حول ولا۔ عبادتن چھا سبسڈی کِنہٕ زیادٕ کھۄتہٕ زیادٕ چھِ؟ ییٖتِس کالس کوٚر أمۍ حدیث پیش، نہ سا أسۍ ہٮ۪کو نہٕ اَکی دۄہ قرآن پوٗرٕ کٔرِتھ کینٛہہ۔ أسۍ ہسا ہٮ۪کو نہٕ أکِس مسجدس منٛز قرآن پٔرِتھ کینٛہہ۔ أسۍ ہسا ہٮ۪کو نہٕ 7 دۄہ برونٛہہ قرآن پٔرِتھ کینٛہہ۔ أسۍ ہسا ہٮ۪کو نہٕ 3 دۄہ برونٛہہ قرآن پٔرِتھ کینٛہہ۔ لیکن تَتھ گوٚو مسلہٕ حل، نہ سا أسۍ ہٮ۪کو پٔرِتھ، تَتھ چھُنہٕ کانٛہہ پریشٲنی۔ اَہَن، امام بخاری چھِ پران یوٗت قرآن، اور امام بخاری منٛز چھِ حدیث موجود۔ امام بخاری سمجھا صحیح حدیث کِنہٕ بہٕ سمجھٕ حدیث؟ بخاری منٛز چھِ لیکھِتھ کہِ حضوٗرو فرمو، 7 دۄہ برونٛہہ مہ سا کٔرِو ژٕ کر ختم کینٛہہ۔ اور پانہٕ امام بخاری کٔژَن دۄہَن کران؟ دۄہس پران اکھ قرآن، راتس پران 20، 20، 21 پارٕ پران۔ امام بخاری کرِ پانہٕ حدیثس خلاف، تیٚلہِ کرون حدیث کتابہِ منٛز۔ بہرحال، یہِ مسلہٕ گوٚو تۄہہِ حل، نسا یہِ ہیٚکہِ چلان چھِ أسۍ۔ وۄنۍ کرن بیٛاکھ مسلہٕ۔ اوہو، یہِ ہیٚکیٛاہ گٔژھِتھ تہِ؟ 30 پۄہر بوزِ اِنسان راتس، 30 پۄہر بوزِ راتس دۄہس۔ اور تَمہِ پتہٕ شۄنٛگُن چھُس نا، پتہٕ بتہٕ کھیٚیہِ نا، نماز پرِ نا، گژھِ کیٛاہ؟ وۄنۍ تُلہِ کلکولیٹر۔ کیٛاہ تُلہِ؟ سۄ کیٛاہ چھِ أمِس کَرٕنۍ؟ أمِس گوٚو کَرُن سب سے آسان۔ سب سے خٲطرٕ ییٚلہِ نہٕ حدیث چلو، کیٛاہ کَرِ یہِ؟ اوہو، کلکولیٹر سۭتۍ لوٚگو مےٚ نصب۔ 30 پار ہٮ۪کن نہٕ دۄہس راتس گٔژھِتھ۔ أسۍ چھِس وَنان، لالا، یہِ کلکولیٹر کر اَسہِ حوالہٕ۔ کَس؟ کلکولیٹر کس کر حوالہٕ؟ اَسہِ۔ یہِ کر، اَسہِ نا تگان یہِ چلاوُن، اَسہِ نا پوٚرمُت ABC کیٛاہ وَنان چھُکھ اَتھ، اَسہِ نا پٔر یہِ۔ کر کلکولیٹر اَسہِ حوالہٕ۔ ییٚلہِ سُہ اَسہِ کلکولیٹر حوالہٕ کران چھُ، ییٚلہِ اَسہِ، مطلب، بہٕ چھُس ساوُنٛڈ باکس بوٚڑُے، بہٕ کرٕ رُکیٛاہ بھائی۔ ییٚلہِ اَسہِ کلکولیٹر کران چھِ کیٛاہ؟ یس انسانس شک آسہِ، سُہ کٔرۍزیو ٹراے اکھ۔ سون بہترین حافظ قرآن، گوٚو نہ یہِ عام حافظ، بہترین حافظ قرآن، یہِ چھِ کران 15 منٹن اکھ پارٕ ختم۔ کٔژن؟ ییٚلہِ 15 منٹن اکھ پارٕ ختم گٔے، 30 پارٕ کٔژن گٲنٛٹن گٔے؟ 15 تیٖر 45، 450 منٹ۔ 450 منٹ، یِم کٔژ گٲنٛٹہٕ گٔے؟ کانٛہہ جنرل گان ماسٹر یَس یاد آسہِ حساب؟ 7.5 گٲنٛٹہٕ۔ کٔژ؟ ساڑن۔ گویا یِم کٔژن گٲنٛٹن کَرِ پَرِ کیٛاہ نام 30 پارٕ؟ 7.5۔ دۄہ کٔرِو تُہۍ اِکوَل تقسیٖم، برابر 12 12 گٲنٛٹہٕ۔ دۄہلہِ پٔر یِم 30 پارٕ، ٹایم کوٗتاہ لوٚگُس؟ بچایہِ کٔژ گٲنٛٹہٕ؟ 12ن کۭژاہ بچایہِ؟ 4.5۔ پتہٕ دیٖتوس راتس بیٚیہِ تٔمِس 7.5 گٲنٛٹہٕ کتھ؟ 30 پارٕ۔ بچایہِ کٔژ؟ 4.5۔ 4.5، 4.5 کٔژ گٔے؟ 9 گٲنٛٹن ہیٚکہِ یہِ کھٮ۪تھ تہِ، چٮ۪تھ تہِ، شۄنٛگِتھ تہِ نماز۔ چلو کلکولیٹر کِنہٕ کیٛاہ چھُنہٕ؟ مُمکِن چھا کِنہٕ کینٛہہ؟ ہیٚکیٛاہ گٔژھِتھ؟ ییٚلہِ نہٕ یہِ تہِ أمِس چوٚل کینٛہہ، وۄنۍ کیٛاہ وَنہِ؟ اے، یہِ ووت ژےٚ شریعت مُشکِل یار۔ ڈٲکِستان کَرِ۔ کیٛاہ کَرِ؟ ہے، أمِس ٲس صحتٕے بِگڑِ، أمِس ٲس صحتٕے گژھِ خراب، أمِس چھُ اَنُن وۄلہٕ کَتُن وال ہۄتھ کَتھ؟ سبسڈی۔ کَتھ چھُ اَنُن؟ حدیث تہِ مۄکلیٛاس، کلکولیٹر مۄکلیٛاس، وۄنۍ کیٛاہ کَرِ؟ صحت۔ کیٛاہ؟ Health is wealth. Health is wealth. ییٚلہِ صحت آسہِ، تیٚلہِ چھُ کاینات۔ توٚر تندرستی ہزار نعمت۔ أسۍ ووٚنُس میٛانہِ دوستہٕ، یہِ تہِ چھُ ٹھیٖک۔ یہِ صحتُک خیال وَن تہٕ سارنٕے، اَڑٮ۪ن وَن، گۄڈٕ وَنو ژےٚ أسۍ۔ یُتھُے سُہ وٕچھان چھِ، راتھ اوس کُس تہِ وَنان، خبر گوٚوس پاس نہٕ کیٛاہ تہِ وَنان، میچ چھُ گژھان اورٕ کَتھ جایہِ، خبر گوٚو کَتھ نہ گوٚو کَس۔ آز چھُ میچ چلان، خبر گوٚوا کِنہٕ شروٗع کِنہٕ گژھن وول چھُ۔ سانٮ۪ن کَٹٮ۪ن چھُ یِمَن محنت آسان، کٔمِس سَخ، کٔمِس پریشٲنی۔ یہِ چھُ آوُٹ گژھان، ییٚمِس گژھان دِلَس پٮ۪ٹھ کَتھ۔ یہِ ما مَرِ۔ اگر یہِ مول مٕکٕرۍ مول نا، ٹوٹل مول مٕکٕرۍ۔ کُس؟ اَتھ چھَنہٕ اِسلامَس سۭتۍ کانٛہہ تعلقہ والقہ۔ یہِ تھٲیزیو یاد میٲنۍ کَتھ۔ تُرا بیٚیہِ۔ سۄ دوٚد بَلاے۔ اَتھ چھِ کٔمۍ تہِ عقل مندن ووٚنمُت، کانٛہہ پاگل گِنٛدان، 1 کروڑ پاگل تماشہٕ وٕچھان۔ کٔژ؟ ہتا گٔے کیٛاہ اوس یہِ؟ یِمن زینُن توتہِ رۄپیہِ، یِم ہارن توتہِ رۄپیہِ، ژےٚ کیٛاہ تُلُتھ؟ ژےٚ کٲڑۍ کٔرِتھ پانس خۄش۔ تہٕ گٔے کیٛاہ اوس یہِ؟ بَلا وۄنۍ ترٛٲوِتو تَسٕے نتہٕ یَلہٕ۔ ایٖماندٲری سان ؤنۍ تو، یَس اِنسانس اَتھ کرکٹس سۭتۍ دلچسپی چھِ، یہِ چھِ آسان کُنہِ ساتہٕ day and night۔ Day and night۔ ییٚلہِ راتہِ لوٚگ یہِ میچ، یَس اِنسانَس یہِ دلچسپی چھِ اَتھ سۭتۍ، ایٖماندٲری سان ؤنۍزیو، تَس چھا لگان پتہ تۭر چھا یا گرمی چھا؟ تَس چھا لگان پتہ بتہٕ چھا کِنہٕ بۄچھِ چھا کِنہٕ کیٛاہ بلاے چھِ؟ أمِس چھا لگان پتہ نِندٕر کیٛاہ گٔے تہٕ نٮ۪صٕر کیٛاہ گٔے؟ کوٚت یہِ؟ ییٖتِس کالس نہٕ یہِ ٲخری کھلٲڑۍ آوُٹ گژھِ یا یہِ قبوٗل گژھِ۔ چھا؟ میانہِ یارا، یوٗتاہ زِ دلچسپی اتھ کرکٹس سۭتۍ چھی، تمہِ کھۄتہٕ زیادٕ دلچسپی ٲس عثمان غنیَس، ابو حنیفہس، امام بخاریس قرآن پاکس۔ یُتھُے یِم گٔیہِ قرآنس سۭتۍ مست، پتہٕ اوس نہٕ لگان گوٚو کینٛہہ۔ ژٕ چھُکھ پنُن پان وٕچھان، اکھ صف پٔرِتھ چھُکھ آسان گوٚمُت پریشان، مےٚ کیٛاہ بنہِ؟ بہٕ موٗدُس۔ یوٗتاہ زِ دلچسپی اتھ کرکٹس سۭتۍ چھی، امہِ کھۄتہٕ زیادٕ دلچسپی کس سۭتۍ چھُ یِمن؟ ژےٚ چھی نہٕ روزان تریشہِ ہٕنٛز تہِ خبر کِہیٖنۍ، کھیوٚن تہٕ چیوٚن چھی مۄژان، نیٚنٛدٕر تہِ چھی مۄژان، گرمی تہٕ سردی چھی نہٕ پتہ لگان کِہیٖنۍ۔ ہُمن کِتھ کٔنۍ لگہِ پتہ؟ کوٚت چھُنہٕ یہِ پتہ چلان ییٚلہِ تِم عبادتن منٛز شٲمِل؟ وۄنۍ وَنہِ کانٛہہ، نہ، بہٕ چھُس نہٕ وٕچھان کرکٹ کینٛہہ۔ اَسہِ بوز، بٕڈٕ چھِ بوزان، یہِ ہسا چھُ، یہِ کیٛاہ کران؟ کومنٹری بوزان۔ سُہ کیٛاہ گژھِ؟ بٕڈٕ تَلان تسبیٖح پٔرِتھ۔ پرٛکھ۔ اَکہِ دۄہ اوس چھپیومُت اخبار منٛز لطیف اکھ، لطیف اکھ۔ لطیف اوس یان، ہورٕ آیہِ گٲڑۍ اَکہِ سایڈٕ، یورٕ آیہِ بیٛاکھ سایڈٕ گٲڑۍ، پانہٕ ؤنۍ گٔے ٹکر۔ پانہٕ ؤنۍ گٔے کیٛاہ؟ اَتہِ اوس پُلسہٕ وول کھڑا۔ تُل أمۍ تھپیٛار، ژٕ کیٛاہ کوٚرُتھ؟ ہے، بہٕ حظ اوسُس میچ وٕچھان، مےٚ حظ روٗد نہٕ یاد کینٛہہ۔ پُلسہٕ وٲلِس سۭتۍ گوٚمُت، دوٚپُس، "ہے، سکوٗل کوٚت ووت؟" کیٛاہ لوٚگ وَنہِ؟ پُلسہٕ وول ڈیوٹی پٮ۪ٹھ۔ أمِس روٗدُے نہٕ خیال کُس ووت تہٕ کُس درٛاو۔ یَس ییٖژ دِلچسپی یِمن بلایَن سۭتۍ، میٛانٮ۪ن اسلافن کَس سۭتۍ ٲس دِلچسپی؟ کوٚت چھُ پتہ نہٕ کیٛاہ گوٚو۔ اچھا، وۄنۍ وَنہِ کانٛہہ نہ سا، مےٚ چھُنہٕ اَتھ کرکٹس منٛز دِلچسپی کِہیٖنۍ۔ مےٚ چھُ مٔمی دِوان ٹی وی وٕچھنہٕ کینٛہہ، پاپہٕ چھُم دِوان ٹی وی وٕچھنہٕ کینٛہہ، ٹھیٖک ہے۔ موبایل چھُے نا اَتھس منٛز، اَتھ چھُے نا نیٹ پیکیج بوٚرمُت، اَتھ منٛز چھُکھ نہ حظ آسان پَتہٕ وٕچھان خرافات؟ ایٖماندٲری سان، ایٖماندٲری سان، ییٚلہِ ژٕ اَتھ لگان چھُکھ وٕچھنَس، ژےٚ چھیا لگان پَتہ ٹایم کَپٲرۍ مۄکلہِ؟ ژےٚ چھیا لگان پَتہ دۄہ چھا کِنہٕ راتھ چھِ؟ ژےٚ چھیا پَتہ لگان کُس ہیوٗ سردی چھا یا گرمی چھا؟ ژےٚ چھیا لگان پَتہ ہُہ کیٛاہ یہِ کیٛاہ چھُ؟ چھُوا لگان پَتہ؟ چھُنہٕ۔ یوٗتاہ ژےٚ دِلچسپی اَتھ نیٹس سۭتۍ چھی یا اَتھ موبایلس سۭتۍ چھی، تَمہِ کھۄتہٕ زیادٕ دِلچسپی ٲس حضرت سلطان العارفین شیخ حمزہ مخدومس قرآن پاکس۔ تَمہِ کھۄتہٕ زیادٕ دِلچسپی ٲس حضرت امیر کبیر میر سید علی ہمدانی کلام پاکس سۭتۍ۔ تَمہِ کھۄتہٕ زیادٕ دِلچسپی ٲس حضرت بابا داؤد خاکس کَس سۭتۍ؟ قرآن۔ وۄنۍ ہیٚکیٛاہ یہِ چیٖز گٔژھِتھ کِنہٕ کِہیٖنۍ؟ تَلہٕ حظ کٔرۍتو آز اِرادٕ۔ أسۍ کَرو یہِ ماہِ صیام قرآن خٲطرٕ۔ مہ ٲسِو اِمام صٲب ٲسۍ میٖٹِنٛگ مہٕ کٔرِو، اَمہِ طرف پٮ۪ٹھ کیٛاہ کَرو تہٕ نہ حظ، أسۍ ژھانٛڈو أزکہِ پٮ۪ٹھ بہتریٖن حٲفظ۔ اَکُے حٲفظ نہٕ کِہیٖنۍ، زٕ زٕ ترٛےٚ ترٛےٚ حٲفظ بَناوو۔ چلو، أسۍ ہسا کَرو ترٛٮ۪ن دۄہَن منٛز کلام پاک ختم۔ سون نوجوان ایٖمان وول گژھِ اِنشاءاللہ مےٚ چھِ کھڑا۔ سون کٲشُر چھُ، ییٚلہِ یہِ وۄتھِ کُنہِ کارَس پٮ۪ٹھ، خدا گواہ سون نوجوان، اور خاص طور سرینگرُک نوجوان ییٚلہِ وۄتھِ، یہِ چھِ بہرحال کلچرُک وۄتھان۔ بہٕ وَنو تۄہہِ اَکھ واقعہ، بہٕ چھُس مدیٖنہ مکہ مُکرمہ، واریاہ برونٛہہ عمرہ چھُس بہٕ۔ مےٚ وٕچھ کینٛہہ لٔڑکہٕ تَتہِ، جان لٔڑکہٕ، ٹھیٖک، نماز پماز یِوان، لیکن زیادٕ نہٕ ہُہ توجہ کران۔ مےٚ کٔرۍ یِم جمع، مےٚ دیُت یِمن تھوڑا ترغیب، مےٚ دوٚپ، گوٚبُر، ییٚتہِ ہا چھِ طوافس زیادٕ فٲیدٕ۔ تَمہِ دۄہ اوس طواف یَلہٕ بۄنٕے آسان۔ آز چھِ بَڑٕ پریشٲنی، تَمہِ دۄہ اوس بۄنہٕ آسان طواف۔ مےٚ دیُت تِمن شوق، مےٚ دوٚپ، تُہۍ کٔرۍتو طواف۔ حدیث منٛز چھِ آمُت، ترمذی منٛز روایت، نبی پاک صلی اللہ علیہ وسلم فرموو ارشاد، یُس انسان 50 طواف کرِ، سُہ یی خانہ کعبہ پٮ۪ٹھ تیُتھُے واپس، زن چھِ ماجہِ نوٚو زامُت۔ زن چھِ ماجہِ زامُت کیٛاہ؟ تَلہ وۄنۍ ہا چھُ کٔژ تام دۄہ، کٔرۍتو 50 طواف۔ مےٚ دوٚپ، وۄنۍ کرن زٕ زٕ، ترٛےٚ ترٛےٚ، پانٛژھ پانٛژھ، شےٚ شےٚ کرن مۄکلاوُن۔ بیٚکہِ دۄہ سمکھیٛاو مےٚ أمِس، کیٛاہ کوٚرُو؟ دوٚپ، اَسہِ مۄکلٲے 50۔ ییٚلہِ کٲشُر وۄتھِ، کٲشُر چھُنہٕ تیُتھ آسان۔ بہٕ چھُس طواف کران أکِس وقتس منٛز، حج اوس مےٚ شاید، حج کِنہٕ عمرہ اوس، مےٚ چھُنہٕ یاد کینٛہہ۔ بہٕ چھُس طواف کران، اَتہِ چھُ مےٚ لٔڑکہٕ اکھ راوُنٛڈ the clock طواف، طواف۔ ییٚلہِ بہٕ طواف سُہ طواف۔ مےٚ روٚٹ، یہِ 20، 21 وُہُر بچہِ۔ کٲشُر اوس نہٕ، بیٚیہِ جایہِ اوس۔ مےٚ ییٚلہِ تہِ بہٕ وٕچھان طواف، ژٕ کیٛاہ آسان طواف کران؟ ژٕ کیٛازِ یہِ طواف؟ بہٕ چھُس دَپان، دوٚپُن، کِہیٖنۍ، بہٕ چھُس صُبحٲے یِوان تہجد وِزِ۔ پتہٕ چھُس کران طواف شروع اور بیٚیہِ چھُس کران قرآن شریف الحمد پٮ۪ٹھ شروع۔ صرف نماز وِزِ رُکہٕ بہٕ، بیٚیہِ یِژھ گرِ مےٚ وضوٗ وغیرہ آسہِ یا کھیوٚن آسہِ، ییٖتِس کالس نہٕ بہٕ والناسس تام واتہٕ نہ، بہٕ ترٛاوٕ نہٕ طواف یَلہٕ کِہیٖنۍ۔ یہِ چھُ عشق۔ تُہۍ کیٛازِ ییٚمہِ قرآن نِش ژلان؟ یہِ کیٛازِ وَنان یہِ تھکاوٹ کَتہِ آیہِ؟ تھکاوٹ چھِ، یہِ چھُ پوٗرٕ راتھ۔ میون پیغمبر اسلام چھُنہ سُے۔ ییٚلہِ صحابہٕ حضوٗرن کوٚر، ییٚلہِ وٕچھُکھ صحابہٕ صٲبو، حضوٗر اسلام اوس پایہِ مُبارکن وۄلُر کھوٚتمُت۔ صحابو کوٚر عرض، یا رسول، تُہۍ کیٛازِ ییٖژ محنت کران؟ تۄہہِ رۄبن سورُے معاف کوٚر۔ حضوٗرن فرموو، "افلا اکون عبدا شکورا"، بہٕ بنہٕ نا شُکر گُزار پتہٕ؟ میٲنِس پیغمبرس سورُے رۄبن دیُتمُت، لیکن تَمہِ پتہٕ آسان خدایَس برونٛہہ کَنہِ کھڑا آسان۔ میانیو دوستو، یُس زن یہِ مجلس ہاوان چھُ، یُس زن یہِ بچہٕ ہاوان چھُ، ییٚمۍ ہسا پرِ 30 پارٕ، یہِ بچہٕ ہاوان، ییٚمۍ ہسا کوٚر کلام پاک، یہِ چھِ أسۍ تُہنٛدِ خٲطرٕ تہِ کران۔ تُہۍ رٔٹِو ہُم بچہٕ، یِمن پٔتۍ کِنۍ گٔژھِو تُہۍ کھڑا۔ ٹھیٖک، تۄہہِ پٔرِو تراویح، تۄہہِ چھُو تراویح اکھ پارٕ پرٕنۍ۔ کینٛہہ نفر گٔژھِن کھڑا، رٔٹِن أمِس یہِ بچس، وَلہٕ ژٕ گوٚبُر ژٕ کر سا۔ أسۍ اگر نہٕ بوزو، 30 30 پارٕ تہِ حدیث منٛز آو وننہٕ، 3 دۄہن کٔرِو، تَلہ 10 10 پارٕ بوزناو أسۍ۔ اگر 10 10 پارٕ بوزناے، یِم کٔژ حظ قرآن گٔے رٮ۪تس کران؟ 10 قرآن۔ 10 قرآن۔ تۄہہِ چھُو پتہ، میٲنۍ پیغمبر فرموو، أکِس لفظس 10 ثواب۔ أکِس لفظس حظ؟ وۄنۍ چھِ أڑۍ حضرات ونان، أکِس لفظس 10 ثواب ہے، سمجھوٕے نہٕ کینٛہہ۔ ہاں، سمجھنس چھُ زیادٕ ثواب، اتھ چھُنہٕ انکار، لیکن سمجھنہٕ بغٲر تہِ اگر قرآن شریف پرِ یا بوزِ، تتھ چھُ ثواب، اور تتھ چھُ دلیل۔ حدیث چھُ، نبی پاک صلی اللہ علیہ وسلم فرموو، أکۍ موقعس پٮ۪ٹھ، او لوٗکو، قرآن پٔرِو، قرآن پٔرِو، قرآن پٔرِو۔ أکِس لفظس چھُ 10 ثواب۔ کٔژ؟ اور فرموو، ولا اقول الف لام میم حرف۔ بہٕ چھُس نہٕ وَنان تۄہہِ الف لام میم چھِ حرف، بلکہِ الف چھِ اکھ حرف، لام چھِ اکھ، میم چھِ، یِم کٔژ گٔے؟ ترٛےٚ۔ وۄنۍ کٔژ ثواب چھِ الف لام میم؟ اور مےٚ چھِ بدل کتھ وَنٕنۍ۔ اَتھ گٔے 30 ثواب۔ یہِ الف لام میم چھِ حروف مقطعات۔ یِہُنٛد معنی چھُنہٕ خدایَس بغٲر زانن وول۔ وما یعلم تأویلہ الا اللہ۔ یِہُنٛد معنی کوٗتاہ؟ صرف حضرت اللہ۔ لیکن حضوٗرن دِژ نہٕ الم تر کیف، حضوٗرن دِژ نہٕ لإیلاف قریش، حضوٗرن دِژ نہٕ مثال قل هو اللہ، حضوٗرن دِژ نہٕ لن تنالوا البر، یتھ معنی پتہ اوس۔ مثال کٔمۍ دِژ؟ الف لام میم چھِ مثال۔ ییٚلہِ الف لام میم ہُنٛد اَمیُک معنی چھُنہٕ پتہ کہِ توتہِ توٚر ثواب، توتہِ توٚر اکھ ماحول بنٲوِتھ تہِ کٔشیٖرِ منٛز۔ یِتھ کٔنۍ نٮ۪برٕ چھِ، مکہس منٛز چھِ، مدیٖنس منٛز چھِ، بلکہِ باقی مُلکن منٛز چھِ، سُہ ماحول چھُ قرآنُک۔ سٲنۍ مسجد گژھان گرٛزان کَمہِ سۭتۍ؟ کلامِ پاک سۭتۍ۔ سٲنۍ یُس زن مسجد انتظامیہ چھِ آسان، یِم گژھن یہِ ماحول بناوٕنۍ۔ یِمن چھِنہٕ یِتُے یوت ضروٗرت، یہِ کینٛہہ لمپ ضروٗرت، فین ضروٗرت۔ قرآن چھُ وَنان، انما یعمر مساجد اللہ من آمن باللہ۔ مسجد کرِ سُے آباد یُس ایمان وول آسہِ۔ اور مسجد آبٲدی کیٛاہ گٔے؟ قرآن پاک زِندٕ، دیٖن زِندٕ۔ گٔے یہِ دوٚیِم کَتھ۔ ترٛیٚیِم کَتھ، ٹایم مۄکلیو اَکھ کَتھ۔ یہِ پیوٚو مےٚ اوترٕ پٮ۪ٹھ یہِ خیال اَکھ۔ نۄم بَچہٕ بَنے اَسہِ حٲفظ۔ بَچہٕ بَنے اَسہِ، کٔژ بَنے اَسہِ حٲفظ؟ یِژھ کٔژَن کٔڑ اَسہِ؟ ترٛےٚ۔ اوترٕ تہِ ٲسۍ کٔژ؟ ترٛےٚ ٲسیا شےٚ؟ تَلہٕ تھوٚد ؤتھِو تُہۍ، یِم حٲفظ بَنے وٕنکیٚنَس۔ یِم وٕنکیٚنَس ٲسۍ بَنے۔ تَلہٕ یوکُن کھَس جُگُر، یوکُن کھَس، یوکُن کھَس، لَگہِ یوکُن۔ ترٛےٚ، بیٚیہِ تہِ ٲسۍ نا پٲرۍ پَنُن ترٛےٚ۔ کٕم کٔژ گٔے؟ وَلہ تُہۍ پٔکِو یوکُن، وَلہ یوکُن۔ یُس یوکُن وٕچھُن۔ ترٛےٚ، ژور، گژھو بَڑٕ سہل، پَگاہ یوکُن وَلہ۔ مےٚ ہسا آز ڈیوٹی تھوٚو۔ اَتھ 2 دۄہ چھَنہٕ ڈیوٹی نِش آز۔ الگ بِچور لوگُن اَتھ ڈیوٹی سۭتۍ۔ تَلہٕ حظ نۄمَن کُن وٕچھتو۔ وٕچھِو کا؟ او، تُہۍ تہِ وٕچھتو، دٔچھُن کھووُر۔ یوکُن وٕچھِو سٲری۔ وٕچھِو کا؟ ہے، تۄہہِ وٕچھو کٔژ؟ یِمو وٕچھو ہوا۔ بِہِو پَتہٕ، بہٕ کیٛاہ وَنہٕ؟ بہٕ کیٛاہ چھُس وَنان؟ حدیث منٛز چھُ آمُت، بیوٗٹھ حدیث چھُ، تفصیٖل گژھِ نہٕ کِہیٖنۍ تہِ نہٕ۔ محشرُک مٲدان آسہِ سٮ۪ٹھاہ مُشکِل۔ محشرُک مٲدان آسہِ، تۄہہِ آسیو پتہ، نفسی، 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 فِکر کٕہٕنٛز آسہِ؟ اور لُکھ آسن پریشان۔ تۄہہِ آسیو یہِ حدیث پتہ، لُکھ گژھن تمام حضرت آدم، آدم کر تہٕ کینٛژھا، آدم مانہِ نہٕ کینٛہہ۔ دوٚپ، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ کینٛہہ، آز چھُ رۄب جلال۔ تَمہِ پتہٕ حضرت نوح، شیش، فلاں فلاں، کانٛہہ کرِ نہٕ سُفٲرِش۔ بالآخر واتن حضرت نبی پاک۔ اور سون عقیٖدٕ چھُ نبی پاک صلی اللہ علیہ وسلم کرن سُفٲرِش کرنس۔ بے شک۔ اور سُفٲرِش کرِ سُہ انسان یس رب العالمین اجازت، من ذا الذی یشفع عنده الا۔ ارے چھنا پران أسۍ کُس آیت؟ میون پیغمبر یی، زیوٗٹھ حدیث چھُ، تِم ترٛاوَن عرشس برونٛہہ کَنہِ پنُن سرِ مُبارک، ودن، رِوَن، اوٚش ہارن، ودن چانہِ خٲطرٕ، میانہِ خٲطرٕ۔ خدا صٲبٕنۍ رحمت یی جوش منٛز، تِم ونس، محمد، یا محمد صلی اللہ علیہ وسلم۔ یا رسول اللہ، ارفع راسک، تُلِو پنُن سر مُبارک تھوٚد۔ اسأل تعط، تُہۍ مٔنٛگِو تۄہہِ یِیو دِنہٕ، اشفع تشفع، تُہۍ کٔرِو سُفٲرِش، تُہٕنٛز سُفٲرِش یی قبوٗل۔ ساروی کھۄتہٕ بوٚڑ سُفٲرِش کَرِ میون حضرت نبی پاک۔ اور تَمہِ پتہٕ دی اللہ تعالیٰ باقین اجازت، علماءن، صلحاہن، شہداہن وغیرہ، تُہۍ تہِ کٔرِو سُفٲرِش، لیکن یَس رۄب اجازت۔ حدیث منٛز چھُ، مشکاتس منٛز چھُ آمُت حدیث، نوٚمن حٲفظن تہِ یی تِژھ گرِ وننہٕ، تُہۍ کٔرِو سُفٲرِش۔ کیٛاہ یی وننہٕ؟ کیٛاہ یی کرنہٕ؟ یِتھ کٔنۍ سمجھاو مسلہٕ، حٲفظ صٲبس آو وننہٕ، نیر سا، تُل سا جنتس منٛز وۄٹھ، گژھ۔ یہِ دما دما کَمہِ خٲطرٕ؟ یہِ روٚٹ رٹر۔ أمۍ سُنٛد مےٚ کیٛاہ سا گوٚو؟ ژےٚ نا گٔے نہٕ کِہیٖنۍ، ژےٚ چھُے گژھُن۔ تَلہٕ ژٕ وٕچھ تہٕ یوکُن۔ نوشہرس منٛز اوس گوٚمُت اجتماع۔ ہُہ گرٕ ترٛٲیِتھ ہا آے، دوٗرِ دوٗرِ پٮ۪ٹھ ہا آے، پنٕنۍ کٲم ترٛٲیِتھ آے چانہِ لولہٕ کینٛہہ لُکھ۔ تَلہٕ تِمو منٛز وٕچھِو، تِمن منٛز ما چھِ کانٛہہ یاد نِنہٕ پانس سۭتۍ؟ نِنہٕ؟ تَوے ووٚنمو مےٚ، یِمن کُن وٕچھزیو، یَلہٕ ترٛٲیزیو نہٕ تَتہِ۔ یِمن تہِ وَنو، اَسہِ کُن ہا وٕچھزیو، اگر تۄہہِ رۄبن اجازت دیُتنو، اَسہِ تہِ ترٛٲیزیو نہٕ یَلہٕ۔ کرو انشاءاللہ۔ أسۍ آیے یِہِنٛدِ محبت۔ ارے، یِہِنٛدِ محبت آیہِ نہٕ حض اَسہِ۔ لَبے کَتھ کٔر؟ پتہٕ ووٚن گام والٮ۪ن، محلہٕ والٮ۪ن، تھوٚو پتہٕ ٹھیٖک کھٮ۪مو، کانٛہہ پریشٲنی چھَنہٕ۔ نتہٕ اوس یِمو تھوٚومُت، یہِ کھٮ۪ناوِ نہٕ بخیل بِچورٕ، أمۍ کَرِ ہا گۄڈٕ تہٕ پَلو، بہٕ چھُس شِکَس منٛز، بہٕ چھُس غریٖب۔ أسۍ ٲسۍ اَتھ تہِ رٔٹۍ۔ اگر نہٕ محلہٕ وٲلۍ أمِس پٔتۍ کِنۍ کَران، یہِ کیٛاہ کَرِ؟ یہِ کَرِ ہا ییٚتہِ پٮ۪ٹھ اَسہِ واپَس کِتھ کَنۍ؟ خۄش کٔرِتھ۔ أسۍ ٲسۍ تَتھ، اَسہِ اوس نہٕ یہِ مقصد، أسۍ آے نہٕ بعد، أسۍ کَمہِ خٲطرٕ آیہِ؟ أسۍ آیہِ یِہِنٛدِ لولہٕ۔ یہِ سٲری خبر نوٚم ما کَرَن تَمہِ دۄہ رۄب سٕنٛدِ اجازت سون کانٛہہ مسلہٕ۔ اور انشاءاللہ یِمو یہِ قربٲنی محلہٕ والیو دِژ اور محلہٕ والیو کوٚر لول انشاءاللہ۔ تُہۍ تہِ خبر کس کیٛاہ ڈکرس لگہِ سُہ، کس لگہِ۔ رب العالمین سٕنٛز رحمت چھِ بہانہٕ ژھانڈان، تتھ چھِنہٕ قۭمتھ ژھانڈان۔ حضرت امام رازی رحمۃ اللہ چھِ أکِس آیتس پٮ۪ٹھ واریاہ عجیب غریب واقعہ دِتمُت، تِم وَنہٕ نہٕ بہٕ کینٛہہ تہِ نہٕ۔ سُہ زیوٗٹھ مسلہٕ، بہرحال کُنہِ ساتہٕ وَنہٕ بہٕ۔ اَتی لگہِ تسلی اِنسانس، یہِ محشرُک مٲدان کوٗتاہ عجیب غریب چھُ، تَتہِ چھِ معموٗلی سہارٕچ ضروٗرت۔ یِم کینٛہہ متفرق کَتھ کَرِ مےٚ، واریاہ ٹایم تہِ گوٚو۔ اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ عملہِ ہُنٛد توفیٖق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ اور ٲخرس منٛز محلہٕ والٮ۪ن، تُہۍ چھِو لول بَران، تہٕ أمِس کیٛاہ چھِ؟ تُہۍ چھِو لول کران، تُہۍ چھِو محبت بَران۔ تُہۍ کٔرۍزیو اَکھ کٲم، تُہۍ تُلۍزیو ییٚمہِ ادارٕ نِش فٲیدٕ۔ پنٕنۍ شُرۍ سوٗزِو، پانہٕ تہِ گٔژھِو اور پانہٕ ہیٚچھِو یہِ قرآنِ پاک۔ اور مےٚ ووٚن، ماحول گژھِ ماشاء اللہ کَمیُک آسُن؟ قرآن۔ وۄنۍ کیٛاہ دۄہ چھُ؟ بیٚیہِ کیٛاہ چھُ؟